السلام علیکم۔ آز کِس ویڈیوَس منٛز کَرو أسۍ ویکٹٲرٕس تھوڑا بہت رِوایز، کیا ہوتا ہے وغیرہ کٲشِر پٲٹھی۔ سب سے پہلا کہ ویکٹٲرٕس ہوتے کیا ہیں؟ A vector is a quantity that has both magnitude and direction. Vectors are used to represent physical quantities that cannot be fully described by a single number alone. ہوتا کیا ہے کہ ویکٹر ایک ایسی کوانٹٹی ہے، ایکچولی سب سے پہلے تو physical quantity and non-physical quantity. Physical quantity گٔے سۄ کوانٹٹی یۄس أسۍ میٖنِتھ ہٮ۪کو، یۄس أسۍ میجر ہٮ۪کو کٔرِتھ۔ فار ایگزامپل، لینگتھ چھُ، ڈسٹینس چھُ، مطلب، اور وزن چھُ، فار ایگزامپل، ماس وغیرہ۔ نان فزیکل کوانٹٹیٖز گٔے تِم فزیکل کوانٹٹیٖز یِم نہٕ أسۍ میجر ہٮ۪کو کٔرِتھ کینٛہہ۔ For example, feelings, love, hatred, hate, etcetera, everything, okay? تِم گٔے، تِم ہٮ۪کوکھ نہٕ أسۍ میٖنِتھ کینٛہہ، اوکے؟ تِم گٔے نان فزیکل کوانٹٹیٖز۔ وۄنۍ گٔے فزیکل کوانٹٹیَن منٛز چھِ زٕ قٕسٕم، اَکھ گٔے ویکٹٲرٕس، بیٛاکھ گٔے سکیلرٕس۔ ویکٹٲرسَن منٛز چھِ کٲم گژھان، گۄڈٕ اگر أسۍ سکیلرَن ہٕنٛز کَتھ کَرو، سکیلرَن تہٕ ویکٹرَن کیٛاہ فرق چھِ؟ سکیلرَن منٛز چھُ آسان صرف تہٕ صرف یہِ انفارمیشن زِ کوٗتاہ چھُ، کانٛہہ چیٖز کوٗتاہ چھُ، صرف میگنِچوٗڈ۔ یہ جو ویکٹر کوانٹٹی ہوتی ہے، اس میں دونوں چیزوں کی انفارمیشن ہوتی ہے، اَکھ کوٗتاہ، بیٚیہِ کَپٲرۍ، تَتھ چھِ آسان ڈایریکشن تہِ سۭتۍ، along with magnitude. اَکھ سکیلر میں صرف تہٕ صرف کوٗتاہ، اَمِچ انفارمیشن، ویکٹر میں کوٗتاہ تہٕ کَپٲرۍ۔ اس میں صرف میگنِچوٗڈ، اس میں direction and magnitude, okay? So یُس یہِ چھُ آسان، vector is a quantity that has both magnitude and direction. Vector چھُ سۄ کوانٹٹی آسان یَتھ دۄشوَے چھِ آسان، میگنِچوٗڈ تہِ تہٕ ڈایریکشن تہِ۔ Vectors are used to represent physical quantities that cannot be، ہاں، یہ fully described by single number alone، مطلب یہ ان فزیکل کوانٹٹیز کو ریپریزنٹ چھُ یہِ کران تِمن فزیکل کوانٹٹین یِمن نہٕ یہِ نمبر، میگنِچوٗڈ آسہِ نہٕ کٲفی کینٛہہ، ڈایریکشن آسہِ ضروٗری۔ فار ایگزامپل، ڈسپلیسمنٹ چھِ اَمِچ ایگزامپل، ڈسٹینس نہٕ کینٛہہ، ڈسپلیسمنٹ۔ ڈسپلیسمنٹس چھِ آسان اکھ پٔرٹِکیوٗلر ڈایریکشن، ویلاسٹی چھِ اکھ پٔرٹِکیوٗلر ڈایریکشن آسان، ایکسیلریشن چھِ پٔرٹِکیوٗلر ڈایریکشن آسان۔ These are all vectors. Velocity, acceleration, force, these are vectors، تِکیازِ یِمن چھِ ڈایریکشن آسان، اکھ خاص ڈایریکشن آسان۔ سکیلر کوانٹٹی، ویکٹر کوانٹٹی، یِمن ہُنٛد موازنہٕ کرو أسۍ۔ ہیوِنٛگ میگنِچوٗڈ اونلی، یۄس سکیلر چھِ آسان، تَتھ چھِ آسان صرف تہٕ صرف میگنِچوٗڈ۔ ویکٹر کی بات کریں، ویکٹرس چھِ آسان ہیوِنٛگ میگنِچوٗڈ اینڈ ڈایریکشن۔ اکھ چھُ تَتھ آسان میگنِچوٗڈ، یعنی کوٗتاہ چھُ، 2 Newton, 3 Newton, for example, and direction، کَپٲرۍ چھُ، ایٖسٹَس کُن چھا، ویسٹَس کُن چھا، ایٹسِٹرا، ڈایریکشن ہٮ۪تھ چھُ اَتھ آسان۔ سکیلر میں کیا ہوتا ہے؟ Scalar follow simple algebraic addition۔ یِتھ کٲٹھۍ أسۍ سمپل پلس ماینس چھِ کران، یہ سمپلی وہ فالو کرتا ہے میتھ ایڈیشن۔ جو ویکٹر ہوتا ہے، follow triangle law of vector addition۔ یہاں پہ ہم، یہ جو ویکٹر ایڈیشن ہوتا ہے، یہ ٹرائنگل لا آف ویکٹر، یہ سمپل ایڈیشن نہیں ہوتا ہے۔ یہِ چھُ آسان خاص ایڈیشن، یہِ چھُ ڈایریکشن سۭتۍ أسۍ ایڈ کران۔ یہاں پہ دو چیز، فار ایگزامپل، اگر 2 نیوٹن تہٕ 2 نیوٹن ہیٚکن 0 تہِ ٲسِتھ، اگر وہ اپوزٹ ڈائریکشن میں ہے، 2 نیوٹن اینڈ 2 نیوٹن، ان کا سم 0 بھی ہو سکتا ہے۔ اگر سیم میں ہے تو 4 بھی ہو سکتا ہے اینڈ 2 بھی ہو سکتا ہے، 2 اینڈ 2، مطلب 2 نیوٹن تہٕ 2 نیوٹن، تَمیُک رِزلٹنٹ ہیٚکہِ 2 نیوٹن تہِ ٲسِتھ، اکھ ویکٹر ییٚمیُک میگنِچوٗڈ آسہِ 2 Newton. It can be anything between 0 and 4 newton, okay? مطلب یہِ چھُنہٕ سمپل ایڈیشن کینٛہہ، 2 تہٕ 2 گٔے 4، ہمیشہ ایسا نہیں ہوتا ہے۔ یہاں پہ can be changed only by changing its value۔ یُس سکیلر کوانٹٹی چھِ، یہِ ہٮ۪کو نہٕ أسۍ، چوٗنٛکہِ اَتھ منٛز چھُ صرف تہٕ صرف میگنِچوٗڈٕے أسۍ وَنان، تہٕ یہِ ہٮ۪کو نہٕ أسۍ چینج کٔرِتھ صرف ویلیو چینج کرنہٕ سۭتۍ، میگنِچوٗڈ چینج کرنہٕ سۭتۍ۔ ویکٹر ییٚلہِ أسۍ چینج کرو، تَمیُک مطلب کیٛاہ گوٚو؟ یہِ ہٮ۪کو أسۍ چینج کٔرِتھ دۄیہِ چیٖزٕ سۭتۍ، یا تو میگنِچوٗڈ ہم چینج کریں یا پھر ڈائریکشن، اور چینجنگ بوتھ، ہاں، دونوں بھی چینج کر سکتے ہیں۔ یا تہٕ کرو أسۍ اَمہِ ویکٹر، اگر أسۍ کانٛہہ ویکٹر چھُ چینج کرُن، بدلاوُن چھُ، یا تہٕ کرو أسۍ تَمیُک میگنِچوٗڈ، سُہ کوٗتاہ چھُ، ویلیو کوٗتاہ چھُ تَتھ، یا تہٕ کرو أسۍ سُہ چینج، یا تہٕ کرو تَمِچ ڈائریکشن چینج، ویلیو سیم تھٲیِتھ تہِ۔ For example, 5 newton towards east, 5 newton towards west, these are not the same things, okay? یِم چھِ الگ الگ، یِم چھِ الگ الگ ویکٹرس، یِم چھِ الگ الگ، yes, vectors because of the direction اور چینجنگ بوتھ، یا تو ہم دونوں بھی چینج کر سکتے ہیں، اس کی وجہ سے یہ ڈفرینٹ ہو جائیں گی۔ یۄس سکیلر کوانٹٹین ہٕنٛز ایگزامپل چھِ speed, time, mass, volume, density, current, etcetera, okay? جو ویکٹر کوانٹِٹیٖز ہے، یِہٕنٛز ایگزامپل چھِ فورس چھِ، ویلاسٹی چھِ، ڈسپلیسمنٹ چھِ ییٚمِچ example, current, density and torque, etcetera. Distance چھِ یِوان سکیلرن منٛز، ڈسپلیسمنٹ چھِ یِوان ویکٹرن منٛز، اوکے؟ One second. ہاں، اس کے بعد آتا ہے پراپرٹیز آف ویکٹرز۔ پراپرٹیز، ویکٹرن کیٛاہ کیٛاہ پراپرٹیز چھِ آسان؟ In a vector, positive sign and Positive sign and sign negative indicate direction only. جو یہ ویکٹر یُس آسان چھُ، اَتھ منٛز چھُ پازِٹِو ساین۔ پٕلس تہٕ ماینس کیٛاہ چھُ اَتھ منٛز ڈِنوٹ کران؟ یہِ چھُ ڈایریکشن ڈِنوٹ کران۔ اگر أسۍ یُکُن نِمو پٕلس، فار ایگزامپل، حالانکہ اُکُن ہٮ۪کو ماینس تہِ نِتھ، تیٚلہِ چھُ اَسہِ تَمہِ ساتہٕ یُکُن نیُن ماینس، تَتھ اپوزِٹ چھُ اَسہِ ماینس نیُن sign. For example, plus 5 newton and minus 5 newton, same magnitude of force in opposite direction. اگر أسۍ زٕ ویکٹر وَنو، اَکھ چھُ پٕلس 5 نیوٹن، بیٛاکھ چھُ ماینس 5 نیوٹن، یِمن چھُ میگنِٹیوٗڈ سیم، مطلب ویلیو چھِ یِمن، یِم چھِ دۄشوَے فورس اَکے میگنِٹیوٗڈٕکۍ، یِمن آسہِ دۄشوٕنی سیم طاقت، دۄشوٕنی فورسن، مگر اپوزِٹ ڈایریکشن منٛز چھُ۔ اگر اَکھ فورس یُکُن چھُ، بیٛاکھ فورس چھُ اَتھ اپوزِٹ اُلٹہٕ، اوکے۔ تہٕ اَمہِ پَتہٕ گوٚو angle between vector. When two vectors are placed head to head or tail to tail, then smaller angle between them, between vectors is called angle between vectors. Yes, very important. ییٚمہِ ساتہٕ أسۍ فار اینگل کَتھ چھِ أسۍ وَنان؟ ییٚلہِ زٕ ویکٹر چھِ آسان، ییٚلہِ تِمن دۄن درمیان کُس اینگل اکھ چھِ أسۍ مانان؟ ییٚمہِ ساتہٕ زٕ ویکٹر أسۍ پلیس کرہوکھ ہیڈ ٹُو ہیڈ یا tell to tell. For example, یَتھ ویکٹرس چھِ ییٚتٮ۪ن لٔٹ، یَتھ چھِ ییٚتٮ۪ن لٔٹ، یِمن ٹیل چھِ اَتھ ییٚتٮ۪ن۔ اگر أسۍ یِم ٹیل ٹُو ٹیل کرہوکھ، پَتہٕ تَتہِ بَنن زٕ اینگل، ڈیفِنِٹلی بَنن زٕ اینگل۔ اَکھ بَنہِ لۄکُٹ اَکھ، بیٛاکھ بَنہِ یَپٲرۍ رِفلیکس اینگل بوٚڑ اَکھ۔ اینگل چھِ أسۍ ہمیشہِ نِوان چھوٹا والا اینگل، یُس اَکھ لۄکُٹ اینگل بَنہِ نا دۄن ویکٹرن درمیان، ییٚلہِ تِم ٹیل ٹُو ٹیل یا ہیڈ ٹُو ہیڈ، کُنہِ ساتہٕ ہٮ۪کو أسۍ یِتھ کٲٹھۍ زٕ ویکٹر تھٲیِتھ، یہ والا اس ٹایم پہ اینگل بنے گا، اوکے۔ تَمہِ ساتہٕ، ییٚمہِ ساتہٕ أسۍ یِم ہیڈ ٹُو ہیڈ یا ٹیل ٹُو ٹیل زٕ ویکٹر رلاوہوکھ، تَمہِ ساتہٕ بَنن زٕ اینگل۔ یُس اَکھ لۄکُٹ اَکھ آسہِ نا تِمو دۄیو درمیان، دۄیو اینگلو منٛز یہِ اَکھ اَکھ، یہ والا نہیں، یہ والا، اوکے۔ تٔتھۍ أکِس چھِ أسۍ وَنان اینگل بِٹویٖن the vectors. کیٛاہ چھِ تَتھ وَنان؟ Angle between vectors. Vector can be shifted parallel to itself by keeping magnitude and direction fixed. بِلکُل، پیرلل شِفٹِنٛگ آف ویکٹرز چھِ أسۍ کٔرِتھ ہٮ۪کان۔ پیرلل شِفٹِنٛگ مطلب ویکٹرس تھاوو أسۍ میگنِچوٗڈ تہِ سیم، ڈایریکشن تہِ سیم، صرف کرہون سُہ أسۍ پیرللی شِفٹ ہیوٚر بۄن۔ Rotation of vectors not allowed, it will change the meaning of vector. Rotation ہٮ۪کو نہٕ أسۍ ویکٹرس کٔرِتھ کینٛہہ، تِکیازِ اَمہِ سۭتۍ گژھِ اَمِچ ڈایریکشن چینج، ویکٹرٕچ گژھِ ڈایریکشن چینج۔ اگر یُکُن اوس، وۄنۍ کرو اَتھ روٹیٹ یُکُن، اَتھ گژھِ ڈایریکشن چینج۔ ہاں، اگر 360 کروس، تیٚلہِ یی واپس پننی ہوت ڈایریکشن منٛز۔ If angle between A and B vector is theta, then angle between A vector and minus B vector is 180 minus theta. اگرے دۄن یِمن ویکٹرن درمیان چھُ اینگل، فار ایگزامپل تھیٹا، یہِ کیٛاہ اوس نہٕ ییٚتہِ ہیٚرِ کَنہِ، اکھ سیکنڈ، کِتھ کٲٹھۍ کَرٕ؟ یَس، اگر یہِ چھُ اے ویکٹر، یہِ چھُ بی ویکٹر، اگر یِمن دۄن درمیان چھُ یہِ کہِ اینگل تھیٹا، تیٚلہِ آسہِ اے ویکٹرس تہٕ ماینس بی ویکٹرس منٛز اینگل کوٗتاہ؟ 180 minus theta. For example, یہِ چھُ، وَن سیکنڈ، فار ایگزامپل، یہِ چھُ ییٚتٮ۪ن اے ویکٹر، یہِ چھُ بی ویکٹر۔ ماینس بی یُک مطلب کیٛاہ گوٚو؟ 180 ڈگری گُماوُن، یعنی یہِ اکھ بَنہِ ماینس بی۔ آف کورس، تیٚلہِ آسہِ یہِ کہِ یہِ اکھ 180 ماینس تھیٹا، یہِ چھُنہ لیٖنیَر پیَر بَنان۔ 180 سٹریٹ لاینہِ پٮ۪ٹھ چھُنہ یہِ اکھ ییٚلہِ تھیٹا آسہِ، یہِ آسہِ 180 ماینس تھیٹا۔ یہی یہ بول رہا ہے کہ اگر دۄن اے یَس تہٕ بی یَس، اے ویکٹرس تہٕ بی ویکٹرس درمیان اینگل چھُ کوٗتاہ؟ اینگل چھُ theta. Then angle between A vector and minus B vector آسہِ 180 minus theta. All equal vectors are parallel, but all parallels are not equal. سٲری یِم اِکوَل ویکٹٲرٕس آسن، اِکوَل ویکٹٲرٕس گٔے تِم ویکٹٲرٕس یِمن میگنِچوٗڈ تہِ آسہِ سیم، ڈایریکشن تہِ آسہِ same. Are parallel, of course they are parallel, تِکیازِ ییٚلہِ تِمن ڈایریکشن آسہِ سیم، تَمیُک مطلب گوٚو تِم چھِ parallel, but all parallels are not equal. مگر یِم پیرلل آسن، ضروٗری چھُنہٕ کینٛہہ تِم آسن برابر، تِکیازِ تِمن ہیٚکہِ میگنِچوٗڈ ڈِفرنٹ ٲسِتھ۔ All opposite negative vectors are anti-parallel, but all anti-parallel are not opposite vectors. گۄڈٕنِچ کَتھ، اَپوزِٹ یا نیگیٹِو ویکٹٲرٕس کَمَن چھِ أسۍ وَنان؟ یہِ چھِ أسۍ وَنان تِمَن دۄن ویکٹَرَن یِمَن میگنِچوٗڈ چھُکھ سیم، مگر ڈایریکشن چھَکھ بالکل اَپوزِٹ، 180 ٹٔرن۔ اَکھ چھُ یُکُن، بیٛاکھ چھُ یُکُن، اوکے؟ میگنِچوٗڈ چھُکھ سیم، مگر ڈایریکشن چھَکھ پانہٕ ؤنۍ بالکل اَپوزِٹ۔ تِمَن چھِ أسۍ وَنان نیگیٹِو یا اَپوزِٹ ویکٹٲرٕس، یِمَن چھُ آسان میگنِچوٗڈ سیم۔ یِم تہِ سٲری نیگیٹِو یا اَپوزِٹ ویکٹٲرٕس چھِ آسان، تِم چھِ آسان اینٹی پیرلل، کیٛازِ اَکھ چھُ یُکُن، بیٛاکھ چھُ یُکُن، یِم چھِ اینٹی پیرلل۔ مگر سٲری اینٹی پیرلل چھِنہٕ آسان اَپوزِٹ کینٛہہ، تِکیٛازِ اینٹی پیرلل ہیٚکہِ کانٛہہ ٲسِتھ لۄکُٹ ویکٹر 5 نیوٗٹن، یہِ آسہِ 10 نیوٗٹن یُکُن۔ سو they are, یہِ، they are کیٛاہ؟ اینٹی پیرلل، مگر اَپوزِٹ چھِ یا نیگیٹِو چھِنہٕ یِم کینٛہہ، تَمہِ خٲطرٕ چھُ میگنِچوٗڈ آسُن ضروٗری اِکوَل، اوکے؟ اَمہِ پَتہٕ گوٚو types of vectors. Types of vectors کی بات کریں تو اِکوَل ویکٹر کٕم گٔے؟ اِکوَل ویکٹر گٔے، یِمن چھُ آسان میگنِچوٗڈ تہِ سیم۔ اگر ییٚتہِ اکھ ویکٹر چھُ فار ایگزامپل 10 نیوٗٹن، بیٛاکھ تہِ چھُ 10 نیوٗٹن، نہ صرف تیُتُے یوت، ڈایریکشن تہِ چھکھ سیم آسان، یعنی یِمن دۄن درمیان چھُ اینگل زیٖرو تھیٹا۔ اگر اکھ چھُ یِکُن، بیٛاکھ تہِ چھُ اُکنُے، یہ والا تھیٹا بن گیا نا زیٖرو۔ سو بیٛاکھ گوٚو parallel vectors. Parallel vectors may or may not be same. یِم پیرلل ویکٹٲرٕس چھِ آسان، یِم ہیٚکن تہِ یا ہیٚکن تہِ نہٕ سیم ٲسِتھ کینٛہہ۔ مطلب میگنِچیوٗڈ ان کا سیم ہو بھی سکتا ہے، نہیں بھی ہو سکتا ہے، لیکن اینگل آسہِ یِمن، یِمن آسہِ ڈایریکشن سیم، یعنی تھیٖٹا آسہِ یِمن درمیان 0۔ اپوزِٹ یا نیگیٹِو ویکٹٲرٕس کی بات کریں، یِمن چھُ میگنِچیوٗڈ آسان سیم، اپوزِٹ چھکھ ڈایریکشن آسان، یعنی تھیٖٹا اکھ چھُ یُکُن، بیٛاکھ چھُ یُکُن، تھیٖٹا چھُ یِمن درمیان 180 ڈگری آسان، اوکے۔ اس کے بعد anti parallel vectors. Anti parallel may or may not be same. Anti پیرللن ہیٚکہِ تہِ میگنِچیوٗڈ برابر ٲسِتھ، ہیٚکٮ۪کھ تہِ نہٕ برابر ٲسِتھ، لیکن اگین 180 ڈگری چھُ اینگل، اپوزِٹ چھِ یِمن ڈایریکشن۔ آرتھوگونل ویکٹٲرٕس گٔے، میگنِچیوٗڈ ہو سکتا ہے سیم ہو، لیکن تھیٹا ان کے درمیان 90 ڈگری ہوتا ہے، یعنی پرپینڈیکولر یِم ویکٹٲرٕس چھِ آسان، تِمن چھِ وَنان آرتھوگونل ویکٹٲرٕس۔ یِمن درمیان چھُ اینگل 90 ڈگری آسان۔ تَمہِ چھِ أسۍ i cap, j cap, k cap چھِنہ آسان، تِمن چھِ أسۍ وَنان آرتھوگونل ویکٹٲرٕس۔ زیٖرو نل ویکٹر کی بات کریں تو اَتھ چھُ میگنِچیوٗڈ 0 آسان تہٕ direction can be any direction, okay, ambiguous. مطلب فار ایگزامپل أسۍ چھِ وَنان وٕنۍ فورس کُنہِ پٮ۪ٹھ لاگو نہٕ أسۍ کِہیٖنۍ فورس، وۄنۍ ییٚلہِ أسۍ وَنو اَتھ پٮ۪ٹھ کوٗتاہ فورس، أسۍ وَنو 0 نیوٗٹن۔ ہے تو فورس ویکٹر نا، فورس چھُ ویکٹر، تٔتھۍ وَنو أسۍ ہُہ، تَتھ چھُنہٕ تَمہِ ساتہٕ خاص سِگنِفِکٮ۪نسا کینٛہہ ڈایریکشن، لہذا چھِ أسۍ وَنان 0 نیوٗٹن۔ سو تَمہِ ساتہٕ تٔتھۍ زیٖروَس ییٚلہِ ویکٹرُک میگنِچیوٗڈ یی 0، تٔتھۍ چھِ أسۍ وَنان نل ویکٹر۔ یوٗنِٹ ویکٹٲرٕس کی بات کریں، یِمن چھُ میگنِچیوٗڈ آسان 1۔ یوٗنِٹ ویکٹرن چھُ میگنِچیوٗڈ، ویلیوٗ چھُکھ 1 آسان۔ تہٕ یوٗنِٹ ویکٹر کِتھ کٲٹھۍ چھِ أسۍ کَڑان؟ Vector A divide by magnitude of A. Unit vector کَڑنُک طریٖقہٕ چھُ زِ پٮ۪ٹھٕ یہِ ویکٹر یُس آسہِ، یُس ویکٹر اے آسہِ، تَتھ کَرو divide magnitude of that vector A, okay. اَمہِ سۭتۍ نیرِ اَسہِ unit vector of that vector A. یہ کیپ ہے نا، یہ یونٹ ویکٹر کی سمبل ہوتی ہے۔ اینڈ اس کے بعد components of vector in 2D, effect of vector. اگر أسۍ کَرو کٲم، یہِ کَمپوننٹس آف ویکٹر، مطلب ویکٹر چھُ کانٛہہ، یہِ پھٕٹراوہون أسۍ پٔرپینڈِکیوٗلر کَمپوننٹن دۄن منٛز۔ اکھ گوٚو Ax for example, بیٛاکھ گوٚو Ay۔ یہِ ہٮ۪کہون أسۍ دۄن پٔرپینڈِکیوٗلر کَمپوننٹن منٛز پھٕٹرٲوِتھ، ایکچُؤلی رِزالو کٔرِتھ، اوکے۔ فار ایگزامپل، یہِ چھُ A، وۄنۍ چھِ اَتہِ ٹرٛیگنومیٹری تھوڑا بہت، I am not going into the details، یہِ آسِوٕ تۄہہِ پوٚرمُت تہِ ویسے۔ اگرے ییٚمہِ سایڈٕ اینگل چھُ آسان، تَمہِ سایڈٕ نِمو أسۍ A cos theta, A cos theta. یُس پرپینڈیکولر والا، یہ ہم یہاں پہ بھی لکھ سکتے ہیں یا یہاں پہ لکھو بریک کرنے کے دوران، تو وہ آتا ہے A sine theta. اگر ویکٹر چھُ A، یا یُس اینگل، یَتھ سۭتۍ یہِ اینگل چھُ بناوان، ییٚمہِ سایڈٕ چھُ اینگل چھُ بناوان، وہ والا کمپوننٹ ہوگا A cos theta, جو پرپینڈیکولر والا ہے وہ ہوگا A sine theta, provided this angle is theta, okay. اَمہِ پَتہٕ گٔے کٲم، ہاں، ویکٹر ہٮ۪کہون أسۍ رِپرٛزٮ۪نٛٹ کٔرِتھ، یُس حِصہٕ اَتھ Ax منٛز درٛاو یا Ay منٛز درٛاو، Ax i cap plus Ay j cap۔ A vector کی بات کریں تو A cos theta i cap plus A sine theta j cap، یہِ چھُ یی۔ Ax اوس نا A cos theta, Ay اوس A sine theta, یہ وہی ہے، اس نے i j k میں لکھا ہے۔ Similarly with the B vector، لیکن اس ٹائم پہ اس نے تھیٹا یہاں سے لیا ہے، تو یہ والا آ جائے گا، یہ والا کمپوننٹ جو یہاں پہ دکھایا گیا نا ہے، اس ٹائم پہ یہ والا کاس تھیٹا آ جائے گا، اور جو پرپینڈیکولر آ گیا، یہ والا سائن آ جائے گا، اوکے۔ اَمی چھُ ہُہ اکھ B cos theta, یہِ اکھ چھُ B sine theta, تِکیٛازِ سُہ چھُ ہیوٚر کُن، اوکے، سُہ چھُ یَتھ سۭتۍ بَنان۔ ایکچُؤلی چھُ یہِ تہٕ یہِ اَکَے، اوکے، یہاں پہ بھی لکھ سکتے ہیں ہم۔ Vector B, Bx i cap, By j cap, again B sine، یہاں پہ B sine theta i cap ہے، یہاں پہ کیونکہ i cap میں B sign والا آ گیا، and B cos theta j cap۔ Magnitude and resultant of vector کی بات کریں تو میگنیچیوڈ کیٛاہ چھُ اَتھ آسان تہٕ رِزلٹنٹ کیٛاہ چھُ اَتھ آسان؟ Sorry, magnitude of resultant vector، یہِ مطلب یۄس اَسہِ اَتہِ فار ایگزامپل ایڈ کٔرِتھ، اَصلی چھُ یہِ ویکٹر آسان یِمن دۄن ہُنٛد addition, you can say resultant یِمن دۄن ہُنٛد۔ سو اس لیے یہی ہم نے دیکھنا ہے کہ میگنیچیوڈ آف رِزلٹنٹ ویکٹر کیسے ہم نکال سکتے ہیں۔ A، جو میگنیچیوڈ آف رِزلٹنٹ ویکٹر ہے، یہ آ جائے گا روٹ اوور Ax کا سکوائر پلس Ay کا سکوائر۔ B کا آ جائے گا روٹ اوور Bx کا سکوائر پلس By کا سکوائر۔ ڈائریکشنٕچ کَتھ اگر أسۍ کَرو، تھیٹا کیسے آ جائے گا؟ Tan inverse Ay by Ax۔ اصل میں ٹین تھیٹا کو ہم یہ، فار ایگزامپل یہاں پہ ٹین تھیٹا کو ہم Ay divide by Ax لکھ سکتے ہیں، پرپینڈیکولر بائی بیس، وہیں سے یہ آتا ہے۔ اور تھیٹا is equal to, یہ B کے ٹرمز میں بھی اس نے ویسے ہی لکھا ہے، پرووائڈڈ اینگل کا خیال رکھنا ہے، پرپینڈیکولر بیس کا خیال رکھنا ہے۔ ریکٹینگولر کمپوننٹ کی بات کریں of a vector in 3D، 3D میں بھی سیم ہے، صرف یہاں پہ Z، یہ k cap add ہو جائے گا، Ax i cap, Ay j cap, Az k cap, okay. میگنِچیوٗڈ کی بات کریں، اگین روٗٹ اوور Ax کا سکوائر پلس Ay کا سکوائر پلس Az کا سکوائر۔ یہاں پہ اس نے 3D میں ویکٹر دیا ہے۔ If vector is making an angle alpha, beta, gamma with x, y and z axes respectively, then cos square theta, cos square alpha plus cos square beta plus cos square gamma is equal to 1. Sin square alpha plus sin square beta plus sin square gamma is equal to 2. ییٚمہِ ساتہٕ اگر ویکٹر چھُ اینگل بناوان الفا، بیٖٹا، گاما کمن سۭتۍ؟ ییٚتہِ چھُنہ ہٲیِتھ اینگل چھُ، یہِ چھُ ویکٹر اکھ، یہِ چھُ بناوان ایکس ایکسیز سۭتۍ الفا اینگل، واے ایکسیز، یہِ چھُ 3Dیَس منٛز، یہِ چھُ ہیوٚر کُن تھوڑا ریزڈ، مطلب یہِ چھُ X Y Z, three dimension, ترٛٮ۪ن ڈایمٮ۪نشَنَن منٛز یِوان۔ اگرے أسۍ وَنو اَتھ یہِ ایکسَس منٛز I cap, یہِ والا، ایکسَس سۭتۍ بَنایہِ الفا اینگل کانٛہہ ویکٹر، وایَس سۭتۍ بَنایہِ بیٖٹا فار ایگزامپٕل، زَڈَس سۭتۍ بَنایہِ گاما۔ تَمہِ ساتہٕ چھُ تِمَن اینگلَن ہُنٛد کاس سُکیر، تِمَن ییٚلہِ سَم چھِ کَران، سُہ چھُ نیران وَنَس برابر۔ Cos square alpha plus cos square beta plus cos square gamma, سُہ چھُ نیران وَنَس برابر۔ وۄنۍ اگر أسۍ تِمَن ہٕنٛدٮ۪ن ساین سُکیرَن ہُنٛد سَم کَرو، sine square alpha plus sine square beta plus sine square gamma, سُہ چھُ نیران ٹوٗوَس برابر۔ Okay, direction cosine cos alpha کَتھ برابر نیرِ؟ Ax by Ay۔ For example, again ییٚلہِ أسۍ یہِ کَرو نا رِپرٛزٮ۪نٛٹ، کاس گوٚو بیس اَپان ہایپاٹنیوٗس، کاس الفا نیرِ برابر بیس ایکسَس سۭتۍ، یۄس آسہِ ایکسَس سۭتۍ اگر أسۍ نِمو، تَمہِ ساتہٕ نیرِ سُہ Ax divide by vector a۔ Cos beta ہٕچ گوٚو Ay divide by vector a۔ Cos gamma گوٚو، مطلب یہ میگنِچیوٗڈ ہے، میگنِچیوٗڈ آف ویکٹر ہے۔ کاس گاما گوٚو برابر Az divide by magnitude of a, magnitude of full vector a۔ Vectors کا ایڈیشن کی ہم بات کریں، اَتھ چھِ أسۍ رِزَلٹنٹ کَڑُن تہِ وَنان vectors. It is the process of combining two vectors by placing the tail of one vector at the head of other. ییٚلہِ أسۍ ویکٹرن چھِنہ پٕلس کران، اَمیُک مطلب گوٚو أسۍ چھِ دۄن ویکٹرن کران by placing the tail of one vector at the head of other vector۔ For example, اکھ ویکٹر نیوٗوا، اَتھ پٮ۪ٹھ چھِ أسۍ وَنان، یُس اَتھ کَلہٕ چھُ آسان، یُس اَتھ ہیڈ چھُ آسان، تَتھ پٮ۪ٹھ چھِ أسۍ بیٚیِچ ٹیل تھاوان، بیٚیِچ لٔٹ چھِ أسۍ تٔتھۍ پٮ۪ٹھ تھاوان، پَتہٕ چھِ أسۍ سُہ رَلاوان یِتھ کٲٹھۍ۔ فار ایگزامپٕل، اَسہِ چھُ کَرُن کَمیُک ایڈ؟ اَسہِ چھُ کَرُن اے ویکٹر اوسا یہِ، اَمہِ کِس کَلَس پٮ۪ٹھ لَگاوو ہُمِچ لٔٹ، گوٚو یہِ گوٚو بی ویکٹر۔ اوکے، اَمہِ پَتہٕ چھُ کَرُن کٲم، وۄنۍ چھُنہٕ سیم سٮ۪نسَس منٛز چَلُن کینٛہہ، وۄنۍ چھُ پَکُن اے ٹُو بی، بی یُک اینڈ یہاں سے اپوزٹ ڈائریکشن میں، یہاں سے یہاں تک تو ہم اس سینس میں چلتے تھے، اب اپوزٹ سینس میں چلنا ہے۔ وۄنۍ چھُنہٕ یُکُن گژھُن کینٛہہ، وۄنۍ چھُ اورَے یُن یِتھ کٲٹھۍ، رَلیو وۄنۍ یہِ، بَنیو یہِ رِزَلٹنٹ یِہوٚے۔ گوٚو رِزَلٹنٹ چھُ یہِ اَمیُک آر ویکٹر، یُس اَسہِ پَتہٕ اَتہِ مِلہِ رَلاونہٕ سۭتۍ لاسٹَس۔ ییٚلہِ أسۍ أکِس ویکٹر کِس کَلَس پٮ۪ٹھ، ہیڈَس پٮ۪ٹھ بیٚیہِ ویکٹرٕچ ٹیل تھاوو، پَتہٕ جوڑو أسۍ گۄڈٕنِکۍ ویکٹرُک ٹیل لاسٹٕکۍ ویکٹر کِس ہیڈَس سۭتۍ by a vector, by an arrow، سُہ دی اَسہِ رِزَلٹنٹ، سُہ ایرو، اوکے، سُہ ویکٹر دی اَسہِ رِزَلٹنٹ یِمَن دۄن ہُنٛد۔ Polygon law of vector addition: start tail of next vector from head of previous vector and so on۔ بالکل یِتھَے کٲٹھۍ یِتھ کٲٹھۍ ٹرٛینٛگل لا چھُ، صرف چھِ فرق یہِ زِ یَتھ منٛز چھِ أسۍ دۄیو کھۄتہٕ زیادٕ کَران۔ اگین وہی کرنا ہے، ٹیل آف بیٚیہِ ویکٹرُک ٹیل چھُ گۄڈٕنِکِس ویکٹر کِس ہیڈَس پٮ۪ٹھ لگاوُن، سو آن۔ لاسٹَس چھُ، فار ایگزامپل، یِتھ کٲٹھۍ، یِتھ کٲٹھۍ، یِتھ کٲٹھۍ، لاسٹَس چھُ گۄڈٕنِچ ویکٹرٕچ ٹیل کَرٕنۍ لاسٹ کِس ویکٹر کِس ہیڈَس سۭتۍ جوڑٕنۍ، یہ والا جو آ گیا، یہ رِزَلٹنٹ آ گیا۔ Okay, a plus b plus c is equal to r۔ A plus b plus c is equal to 0۔ اگر یِم کلوز بَناے نا، اَتھ پٮ۪ٹھ اوس نیٖٹَس منٛز سوال تہِ آمُت اَکہِ ساتہٕ۔ اگر یِم ترٛےٚ ویکٹر چھِ، یِمَن کَرو أسۍ سَم، مگر یِم چھِ اِن the same sense بَناوان کیٛاہ؟ اِن the same sense بَناوان ڈایگرام۔ انڈرسٹینڈ زِ وۄنۍ ییٚلہِ أسۍ یِمَن سَم کَرو، أسۍ نِمہا اے یُک، یۄس یہِ چھِنہ ٹیل، تَمہِ چہِ پٮ۪ٹھ رَلاوہاو أسۍ کَتھ سۭتۍ؟ سی یُک ہیڈ۔ سُہ چھُ أکسٕے پویِنٛٹَس پٮ۪ٹھ۔ That means اَمیُک رِزَلٹنٹ نیرِ 0۔ اوکے، ویسے بھی ییٚلہِ ہُہ ویکٹرز بَنایہِ نا اَکھ close polygonal figure in the same sense، مطلب ڈایریکشن یورٕ یُکُن، یورٕ یُکُن، پھر اگین یُکُن، تَتہِ چھُ نیران رِزَلٹنٹ تَمہِ ساتہٕ 0۔ وہی یہاں پہ دکھایا گیا ہے اس نے۔ ٹرٛینٛگل لا آف ویکٹر ایڈیشنٕچ اگر أسۍ کَتھ کَرو، یہ اب تھوڑا وہ ہے mathematical side. Resultant must be in the plane of A and B۔ ییٚمہِ ساتہٕ تہِ أسۍ دۄن ویکٹرن ایڈ کَرو، دۄن ویکٹرن، صرف زٕ آسن، تِمن ہُنٛد رِزَلٹنٹ نیرِ ہمیشہِ تٔتھۍ پلینَس منٛز، یَتھ پلینَس منٛز تِم ویکٹر زٕ چھِ۔ اب میں سوچ رہی ہوں کہ کیسے میں کرواؤں۔ I think I will make you revise quickly. Resultant vector آ جائے گا root over a square plus b square plus 2ab cos theta, okay? یہِ چھُ رِزَلٹَنٛٹ نیران کَمہِ سۭتۍ؟ Triangle law of vector addition سۭتۍ۔ یہِ چھُ تھاوٕنۍ فارمولا یاد تہِ، تہٕ گۄڈٕ اگر یہِ سَمجھِو تہِ فُل لیکچَرسو پٮ۪ٹھ، یہِ گژھِ لیکچَر واریاہ بوٚڑ بیٚیہِ اگرے یہِ سورُے لاگو سَمجھاوُن۔ Resultant is equal to root over a square plus b square plus 2ab cos theta. یہِ چھُ نیران ویکٹَر ایڈِشَنُک ییٚمیُک ٹرٛنٛگل لا سۭتۍ، اینَلِٹِکَل میتھڈ سۭتۍ۔ یہِ چھُ اَمِچ یہِ نیران فارمولا۔ ٹین ایلفا، یُس ایلفا چھُ اے ویکٹَرَس سۭتۍ یُس رِزَلٹَنٛٹ بَنایہِ، b sine theta divide by a plus b cos theta. یہِ چھُ نیران اَمیُک اینٛگل۔ If angle is, ییٚمہِ ساتہٕ وۄنۍ یہی رِزَلٹَنٛٹ، یعنی پٕلَس کَرنٕچ، ایڈِشَن، ویکٹَر ایڈِشَن کَرنٕچ کَتھ چھِ أسۍ کَران، ییٚمہِ ساتہٕ دۄن ویکٹَرَن درمیان اینٛگل چھُ 0، theta is equal to 0، یعنی they are parallel vectors، تَمہِ ساتہٕ چھُ رِزَلٹَنٛٹ میکسِمَم نیران، تَمیُک ویلیوٗ کیٛاہ چھُ آسان؟ اے پٕلَس بی، یعنی دۄشوٕنی ویکٹَرَن ہُنٛد یہِ میگنِچوٗڈ چھُ تہِ سیوٚدُے جوڑان۔ ییٚمہِ ساتہٕ وۄنۍ 90 ڈگری اینٛگل چھُ آسان، تَمہِ ساتہٕ چھُ رِزَلٹَنٛٹ نیران روٗٹ اوٚوَر، پایتھاگورس تھیورمہِ سۭتۍ سیوٚدُے، root over a square plus b square. ییٚمہِ ساتہٕ 180 ڈگری چھُ اینٛگل آسان، تَمہِ ساتہٕ چھُ مِنِمَم نیران رِزَلٹَنٛٹ، کوٗتاہ چھُ نیران؟ اے ماینَس بی۔ بڑا والا ویکٹر کا میگنیچیوڈ ماینس چھوٹا والا ویکٹر کا میگنیچیوڈ، سیدھا ماینس۔ تی چھُ نیران، تَمہِ ساتہٕ چھُ نیران مِنِمَم۔ اینی ویز، ییٚمہِ ساتہٕ وۄنۍ، ہاں، اوٚوَر آل کیٛاہ چھُ نیران رِزَلٹَنٛٹ؟ رِزَلٹَنٛٹ چھُ دۄن ایٚکسٹرٛیٖمَن درمیان آسان، یا اے ماینَس بی پٮ۪ٹھٕ greater or equal to and then less or equal to, resultant کا برابر چھُ less or equal to a plus b۔ A plus B کھۄتہٕ بوٚڑ ہیٚکہِ نہٕ یہِ ٲسِتھ کینٛہہ، تَتھ برابر یا تَمہِ کھۄتہٕ کَم آسہِ۔ یِمَن دۄن ایٚکسٹرٛیٖمَن درمیان چھُ نیران کیٛاہ؟ Resultant. If a vector is equal to magnitude of a vector is equal to magnitude of b vector is equal to a. For example, یِمَن چھُ دۄشوٕنی ویکٹرن میگنِچوٗڈ سیم، یُس أسۍ اے سۭتۍ فار ایٚگزامپٕل رِپرٛزَنٛٹ کَرو، and angle between them theta، یِمَن دۄن درمیان چھُ اینٛگل تھیٖٹا۔ زٕ ویکٹر چھِ، یِمَن چھُ میگنِچوٗڈ سیم، وۄنۍ چھُ یِمَن درمیان اینٛگل تھیٖٹا، تیٚلہِ چھُ رِزَلٹَنٛٹ نیران اَکہِ سِمپٕل فارمولا سۭتۍ 2a cos of theta by 2، 2a cos of theta by 2، where a is that magnitude، a چھُ سُہ میگنِچوٗڈ یُس دۄشوٕنی چھُ سیم، سِمِلَر۔ اے چھُ سُے magnitude, cos of theta by 2، theta چھُ اینٛگل بِٹویٖن تِم۔ ڈِفرَنٕس چھُ نیران تَمہِ ساتہٕ، یہِ چھُ ڈِفرَنسُک، یہِ گوٚو رِزَلٹَنٛٹ یعنی ایڈِشَنُک، ویکٹر ایڈِشَنُک، تہٕ یہِ چھُ ویکٹر سَبٹرٛیکشَنُک فارمولا، سُہ چھُ نیران difference is equal to 2a sine of theta by 2۔ وہ تھا cos of theta by 2، یہِ چھُ sine of theta by 2۔ Okay, ہاں، یہاں پہ سبٹریکشن دیا گیا ہے نا۔ Angle between a and b is theta, then difference، اگر أسۍ کَڑو a vector minus b vector, اس کا میگنیچیوڈ کیا آتا ہے؟ Difference is equal to root over a square plus b square minus 2ab cos theta. ییٚمہِ ساتہٕ یہِ ڈِفرَنٕس کَڑو أسۍ، صرف چھِ فرق یِوان ییٚتٮ۪ن، ییٚتٮ۪ن چھُ ماینَس 2ab، formula منٛز یِوان minus 2ab cos theta. If theta is 0، وۄنۍ چھِ ماینَس، ویکٹر سبٹریکشنٕچ کَتھ ییٚلہِ کَرو، ییٚمہِ ساتہٕ تھیٖٹا آسہِ 0، تَمہِ ساتہٕ چھِ ڈِفرَنٕس نیران minimum a minus b، okay. ہۄتہِ اوس گژھان، اَتہِ اوس نیران تَمہِ ساتہٕ رِزَلٹَنٛٹ پٕلسَس منٛز، ایڈِشَنَس منٛز اوس نیران اے پٕلَس بی، تَمہِ ساتہٕ میکسِمَم۔ یہاں پہ الٹا ہے، یہاں پہ منِمَم نکلتا ہے کیا؟ ڈِفرَنٕس۔ تھیٖٹا ییٚمہِ ساتہٕ 90 ڈگری، ڈِفرَنٕس چھُ آسان بِلکُل تِتھَے کٲٹھۍ، root over a square plus b square. Theta ییٚمہِ ساتہٕ 180 ڈگری، ڈِفرَنٕس نیرِ تَمہِ ساتہٕ میکسِمَم اے پٕلَس بی۔ لہذا ڈِفرَنٕس تہِ چھُ اَگین آسان a minus b greater or equal to difference less or equal to a plus b۔ یِمَن دۄن ایٚکسٹرٛیٖمَن درمیان اے ماینَس بی تہٕ اے پٕلَس بی یَس، یہِ اے پٕلَس بی یَس چھُ آسان یہ ہوتا ہے، ان کے درمیان ہوتا ہے، ڈِفرَنٕس آتا ہے۔ تھیٖٹا چھُ 0 ڈگری، ییٚمہِ ساتہٕ تھیٖٹا چھُ 0 ڈگری آسان، رِزَلٹَنٛٹ چھُ نیران برابر 2a یَس۔ ییٚمہِ ساتہٕ دۄشوَے، یہ اس کا کیس ہے، ییٚلہِ دۄشوَے یہ والا، ییٚلہِ دۄنوٕنی ویکٹرن چھُ میگنِچیوٗڈ سیم، یُس أسۍ اے سۭتۍ چھِ ہاوان، ییٚمہِ ساتہٕ 0 آسہِ رِزَلٹَنٛٹ، یعنی پٕلَس نیرِ 2a، subtraction نیرِ 0۔ ییٚمہِ ساتہٕ 60 ڈگری آسہِ اینٛگل، رِزَلٹَنٛٹ یعنی ایڈِشَن نیرِ روٗٹ 3a، difference چھُ نیران اے، تَمہِ ساتہٕ اے ہی نیران ڈِفرَنٕس۔ کَتھ پٮ۪ٹھ؟ 60 ڈگری اینٛگلَس پٮ۪ٹھ۔ 90 ڈگری اینٛگلَس پٮ۪ٹھ چھُ یہِ رِزَلٹَنٛٹ یعنی ویکٹر ایڈِشَن تہِ نیران تی، ڈِفرَنٕس تہِ نیران تی، روٗٹ 2a۔ یہ تب کی بات ہے جب دونوں ویکٹرز کا میگنیچیوڈ سیم ہو، یعنی اے ہو دونوں ویکٹرز کا میگنیچیوڈ۔ ییٚمہِ ساتہٕ تھیٖٹا 120 ڈگری چھُ، رِزَلٹَنٛٹ چھُ آسان برابر اے یَس، تہٕ ڈِفرَنٕس چھُ آسان برابر روٗٹ 3 اے یَس۔ ییٚمہِ ساتہٕ 120 ڈگری چھُ، رِزَلٹَنٹ یعنی ایڈِشَن چھُ نیران تٔتھۍ ویکٹَرَن میگنِچوٗڈَس برابر، یَتھ یُس میگنِچوٗڈ تِمَن دۄن ویکٹَرَن چھُ۔ لیکِن ڈِفرَنٕس چھُ تَمہِ ساتہٕ نیران روٗٹ 3 اے۔ ییٚمہِ ساتہٕ 180 ڈگری اینٛگل چھُ، رِزَلٹَنٹ یعنی ایڈِشَن چھُ 0 نیران، ڈِفرَنٕس چھُ نیران 2 a۔ Properties of vector addition and subtraction. Magnitude of vector addition and subtraction are same at 90 degree. کہِ وٕچھ نا اَسہِ ییٚتہِ زَن ویکٹر سبٹریکشن ٲسۍتن یا ویکٹر ایڈِشن ٲسۍتن، دۄشوٕنی چھُ میگنِچوٗڈ نیران سیم کَتھ پٮ۪ٹھ؟ 90 ڈگری اینٛگلَس پٮ۪ٹھ۔ A plus B is equal to B plus A, commutative law چھِ فالو کران۔ N into A plus B is equal to NA plus NB، distributive چھِ فالو کران۔ A minus B is not equal to B minus A، تِکیٛازِ یِمن چھِ ڈایریکشن نیران الگ۔ اے ماینس بی چھُنہٕ برابر آسان کینٛہہ B vector minus A vector. میں ویکٹر کی بات کر رہی ہوں۔ اگر أسۍ اے ویکٹر یِتھ کٲٹھۍ کارٹیزین فارمہِ منٛز یہِ رِپرٛزَنٛٹ کَرو، A vector is equal to Ax i cap plus Ay j cap plus Az k cap۔ Ax چھُ ایکس ڈایریکشن منٛز اَمیُک کَمپونٮ۪نٛٹ، Ay چھُ واے ڈایریکشن منٛز اَمہِ ویکٹر اے یُک کَمپونٮ۪نٛٹ، Az چھُ زیڈ ڈایریکشن منٛز اَمہِ ویکٹرُک کَمپونٮ۪نٛٹ۔ بی کی بات کریں، Bx i cap plus By j cap plus Bz k cap۔ Then A plus B، وۄنۍ ییٚلہِ أسۍ یِمن دۄن ویکٹرن ہُنٛد سم آسہِ کرُن، سیٖدھا کا سیٖدھا یہِ I وول چھُ I یَس سۭتۍ رلاوُن، جے وول جے یَس سۭتۍ، کے وول کے یَس سۭتۍ۔ Ax plus Bx i cap, Ay plus By j cap, Az plus Bz k cap۔ ٹھیٖک چھا؟ If A plus B vector is equal to A vector is equal to B vector, then angle between A and B is 120 degree. ییٚمہِ ساتہٕ أسۍ دۄن ویکٹرن میگنِچوٗڈ، دۄن ویکٹرن، اے ویکٹرُک میگنِچوٗڈ تہٕ بی ویکٹرُک میگنِچوٗڈ چھُ سیم، وۄنۍ کوٚر اَسہِ یِمن سم۔ ییٚلہِ اَسہِ یِمن سم کوٚر کُنہِ اینٛگلس پٮ۪ٹھ، سُہ چھُ نیران بیٚیہِ تٔتھۍ میگنِچوٗڈس برابر۔ یعنی اے یُک یہِ میگنِچوٗڈ اوس، تی درٛاو بی یُک تہِ میگنِچوٗڈ، تی درٛاو یِہٕنٛدِ رِزلٹنٹُک میگنِچوٗڈ تہِ۔ تَمہِ ساتہٕ آسہِ اینٛگل یِمن دۄن درمیان، دۄن ویکٹرن درمیان 120 ڈگری۔ کیٛاہ آسہِ؟ 120 ڈگری آسہِ۔ Important. If A and B is equal to A plus B, then angle between A and B is 0. ییٚمہِ ساتہٕ اے ویکٹر پلس بی ویکٹرُک، یِمن دۄن یہِ رِزلٹنٹ نیرِ، یہِ تَمیُک میگنِچوٗڈ آسہِ۔ پَتہٕ اگر أسۍ یِمن الگ الگ یِم میگنِچوٗڈ چھِنہ، تِمن کَرو سم، سُہ آسہِ یَتھ برابر یِوان۔ تَمہِ ساتہٕ چھُ یِمن اینٛگل 0۔ اوبویسلی پٮ۪ٹھٕ پوٚر اَسہِ یہِ زِ ییٚلہِ زٕ ویکٹر آسن سیم ڈایریکشن منٛز، تَمہِ ساتہٕ چھُ سیوٚدُے تِمن میگنِچوٗڈنٕے سم گژھان ڈایریکٹ۔ ییٚلہِ 0 آسہِ angle. If A vector plus B vector is equal to root over a square plus b square، تَمہِ ساتہٕ چھُ اینٛگل کوٗتاہ؟ یہِ چھُ سیوٚدُے پایتھاگورس تھیورمہِ سۭتۍ۔ تَمہِ ساتہٕ چھُ اینٛگل آسان اے ویکٹرس تہٕ بی ویکٹرس کوٗتاہ؟ 90 ڈگری۔ ییٚمہِ ساتہٕ یِہُنٛد رِزلٹنٹ آسہِ یَتھ برابر، root over a square plus b squareس برابر، اوکے۔ اَمہِ پَتہٕ گٔے کٲم، if A vector plus B vector is equal to B vector minus A vector, then angle between A and B is 90 degree. ییٚمہِ ساتہٕ ویکٹر سبٹریکشن تہٕ ویکٹر ایڈِشن چھُ برابر نیران، میگنِچوٗڈ تِمن رِزلٹنٹ تہٕ ڈِفرنسُک میگنِچوٗڈ برابر، تَمہِ ساتہٕ چھُ آسان اگین اینٛگل اے یَس تہٕ بی یَس منٛز کوٗتاہ؟ 90 ڈگری۔ وٕچھ نا اَسہِ ہیٚرٕ روٗٹ 2 اے روٗٹ 2 اے، تَمہِ ساتہٕ چھُ آسان کوٗتاہ؟ 90 ڈگری چھُ آسان اینٛگل اے یَس تہٕ بی یَس درمیان۔ ڈِسپلیسمنٹ ویکٹرٕچ اگر أسۍ کَتھ کَرو، ڈِسپلیسمنٹ ویکٹرس منٛز کیٛاہ چھُ سپدان، مطلب کیٛاہ چھِ أسۍ وٕچھان؟ If a particle moves from the initial position، initial position ٲس اَتھ x1 y1 z1، to the final position x2 y2 z2، the displacement vector r is given by، اگر ہسا پارٹِکل کَرو کٲم، یہِ پارٹِکل کَرِ، اِنِشَل پُزِشَن ٲس أمِس یہِ x1 y1 z1، پَتہٕ گٔے final position x2 y2 z2۔ Displacement vector r کِتھ کٲٹھۍ ہٮ۪کو أسۍ رِپرٛزَنٛٹ کٔرِتھ؟ آر نیرِ اَسہِ یِتھ کٲٹھۍ، فٔسٹ پُزِشَن لاسٹٕچ پُزِشَن پٮ۪ٹھ تام مِلاوٕنۍ، یہ جو ویکٹر آ جائے گا، اس سے ہمیں r مل جائے گا۔ اور یہ ہمیں کیسے مل جائے گا؟ یہِ نیرِ اَسہِ final position minus initial position، r is equal to final position minus initial position۔ یہِ چھِ کارٹیزین فارمہِ منٛز x2 minus x1، یہ وہی ہے، final minus initial, y2 minus y1 j cap, z2 minus z1 k cap، اور r is equal to delta x i, delta y j, delta z k، یہ یہی ہے، اگین یہی ہے۔ میگنِچوٗڈ آف ڈِسپلیسمنٹ ویکٹر کوٗتاہ نیرِ؟ ویکٹر ییٚلہِ یہِ چھُ، اَمیُک میگنِچوٗڈ کیٛاہ نیرِ؟ This thing, r is equal to root over x2 minus x1 کا سکویر پلس y2 minus y1 کا square plus z2 minus z1 کا سکویر۔ اَمہِ پَتہٕ گٔے کٲم، اَمہِ پَتہٕ چھُ Ram Lal is moving with velocity this thing along east and is moving with velocity 6 meter per second along east and Pinky with 6 meter per second at 30 degree east of north, then relative velocity of Pinky with respect to Ramlal is. I think یہ بڑا لمبا ہو جائے گا۔ Velocity of Pinky with respect to Ramlal. یہ جو ویلاسٹی آف پنکی، یہ جو ہے نا ریلیٹِو ویلاسٹی، یہِ کِتھ کٲٹھۍ چھِ أسۍ کَڑان؟ یہِ چھِ أسۍ کَڑان velocity of Pinky with respect to Ramlal. اگر أسۍ فار ایٚگزامپٕل کَڑٕنۍ آسہِ، أسۍ لیکھو VP minus VR، okay? VP with respect to R ییٚلہِ کَڑٕنۍ چھِ آسان، أسۍ چھِ لیکھان سُہ VP minus VR۔ یا ییٚمہِ سٕنٛدِس ریسپیکٹَس منٛز کَڑٕنۍ آسہِ، تٔمۍ سٕنٛز ویلاسٹی چھِ أسۍ ماینَس کَران ہۄتھ۔ ہاں، ییٚمہِ سٕنٛز کَڑان آسہِ، تَتھ چھِ أسۍ کَران ماینَس تٔمۍ سٕنٛز ویلاسٹی، ییٚمہِ سٕنٛدِس ریسپیکٹَس منٛز اَسہِ کَڑٕنۍ آسہِ۔ سیم ویلاسٹی کا سبٹریکشن 60 ڈگری پٮ۪ٹھ کوٗتاہ چھُ نیران؟ ہاں، 60 ڈگری پٮ۪ٹھ چھُ سبٹریکشن نیران تی، تٔتھۍ برابر۔ کَتھ برابر؟ یُس سُہ میگنِچوٗڈ آسہِ۔ یہِ تہِ چھُ 60، یہِ تہِ چھُ 60، تہٕ نیرِ 60ٕے، اوکے؟ چاہے پَتہٕ ڈایریکشن کیٛاہ تہِ آسہِ۔ 30 ایٖسٹ آف نارتھ چھُ سَمجھان، یہِ زَن گوٚو نارتھ، ایٖسٹ آف نارتھ گوٚو ایٖسٹ آف نارتھ، یعنی ایٖسٹ آف نارتھ مطلب فار ایٚگزامپٕل 30 ڈگری یُکنَتھ، ایٖسٹَس کُنَتھ، نارتھ گوٚو یہِ۔ گۄڈٕنٮ۪تھ چھُ ڈایریکشنٕز آسان کٕلیَر کَرنہِ۔ یہِ گوٚو ایٖسٹ، یہِ گوٚو ویسٹ، اوپر کی طرف سمجھو نارتھ، نیچے کی طرف سمجھو یہِ ساوُتھ، اوکے؟ تہٕ ایٖسٹ آف نارتھ گوٚو نارتھٕ پٮ۪ٹھٕ 30 ڈگری نیرُن ایٖسٹَس کُن، یہ ہوتا ہے ڈایریکشن۔ بہرحال، پویِنٛٹ آف the question اوس یہِ زِ ییٚلہِ 60 ڈگریَس پٮ۪ٹھ یہِ چھُ آسان، 60 ڈگریَس پٮ۪ٹھ دۄن ویکٹرن ہُنٛد یِمن میگنِچوٗڈ سیم آسہِ، تِمن ہُنٛد سبٹریکشن چھُ نیران تٔتھۍ برابر، okay? Find change in speed and velocity. ییٚتٮ۪ن چھُ 10 metre per second, 10 metre per second, change in speed چھُنہٕ کِہیٖنۍ آمٕژ، تِکیٛازِ سپیٖڈ چھُ میگنِچوٗڈٕے یوت أسۍ تَتھ منٛز وٕچھان، سپیٖڈ منٛز چھُنہٕ ڈایریکشن وٕچھنٕے أسۍ۔ ییٚتٮ۪ن اوس 10 ماینس 10، 0۔ لیکِن یۄس ویلاسٹی چھےٚ نا، اَتھ چھِ گٔمٕژ چینج۔ یہِ ویلاسٹی چھِ ڈایریکشن کران consider. Velocity is 10 minus of minus 10، اگر اوپر کی طرف ماینس لیں گے، سُہ کوٗتاہ بَنہِ؟ سُہ بَنہِ 20۔ وہی آ گیا ادھر۔ If A is this, B is this thing is a unit vector, then find magnitude of B. ییٚلہِ یوٗنِٹ ویکٹر کانٛہہ چھُ آسان، تَمیُک میگنِچوٗڈ چھُ، یہ میں اب جلدی جلدی کروا رہی ہوں، تَمہِ ساتہٕ چھُ تَمیُک میگنِچوٗڈ آسان 1۔ سو تَمیُک مطلب گوٚو، ییٚلہِ تہِ کانٛہہ ویکٹر آسہِ نا وٕچھُن، یہِ چھا یوٗنِٹ ویکٹر کِنہٕ یہِ چھُیی نہٕ یوٗنِٹ ویکٹر، تَمیُک گژھِ میگنِچوٗڈ چیک کَرُن۔ اگر 1س برابر درٛاو، then that is a, تیٚلہِ چھُ سُہ یوٗنِٹ ویکٹر۔ اگر نہٕ درٛاو، تیٚلہِ چھُنہٕ یوٗنِٹ ویکٹر کینٛہہ۔ وۄنۍ کِتھ کٲٹھۍ چھِ أسۍ میگنِچوٗڈ، ییٚلہِ کارٹیزین فارمہِ منٛز یِتھ کٲٹھۍ I J کے شکلہِ منٛز آسہِ نا یہِ ویکٹر دِتھ، تَمہِ ساتہٕ چھِ أسۍ میگنِچوٗڈ کَران یِتھ کٲٹھۍ چیک، روٗٹ اوٚوَر یہِ آسہِ دِتھ، I وول کا سُکیر پٕلس یہ جے والا کا سُکیر پٕلس اگر ترٛیٚیِم تہِ آسہِ دِتھ کے کیپ تہِ نا، تَمیُک تہِ سُکیر یِتھَے کٲٹھۍ روٗٹَس تَل لَگاوُن۔ سو یَس، تِتھ کٲٹھۍ چھُ اَسہِ نیران اَمیُک میگنِچوٗڈ۔ ییٚتٮ۪ن اوس یہِ 0.6، اَمیُک کوٚر سُکیر، ییٚتٮ۪ن چھُ بیٖٹا، یہِ چھُ ویریبٕل، اَمیُک کوٚر سُکیر۔ یہِ چھُ دَپان یہِ چھُ یوٗنِٹ ویکٹر، تَمیُک مطلب گوٚو یہِ آسہِ 1س برابر۔ یہِ کَرو أسۍ سالو، تَتہِ نیرِ اَسہِ بیٖٹاہُک value simple. Two forces 10 newton, 6 newton acting, then find resultant of these two forces. یِمن ہُنٛد رِزَلٹنٹ کیٛاہ کیٛاہ ہیٚکہِ ٲسِتھ؟ یِمن ہُنٛد رِزَلٹنٹ آسہِ دۄن ایٚکسٹریٖمن درمیان، یہ ابھی دیکھا ہم نے۔ رِزَلٹنٹ چھُ آسان برابر بڑا ماینس چھوٹا، 10 ماینس 6 پٮ۪ٹھٕ 10 پٕلس 6، یعنی 4 نیوٹن پٮ۪ٹھ 16 نیوٹنس تام آسہِ کینٛہہ تہِ resultant. Find the angle which a vector i plus j plus root 2k makes with x y z axis. کٲم چھِ یہِ زِ کیٛاہ چھِ وَنان، find the angle with a vector i plus j plus this thing. یہِ چھُ اَکھ ویکٹر، اَتھ سۭتۍ ؤنِو سا، find the angle which a vector، یہِ چھُ vector, makes with x, y and z axis. Okay, vector چھُ یہِ سورُے، i plus j plus root 2k، یُس یہِ ویکٹر چھُ، یہِ کیٛاہ اینگل چھُ بَناوان کَتھ سۭتۍ؟ ایکس ایکسیز سۭتۍ، واے ایکسیز سۭتۍ تہٕ زیڈ ایکسیز سۭتۍ۔ ہم نے کیا کیا؟ اَمیُک میگنِچوٗڈ اگر أسۍ کَڑو، سُہ چھُ نیران 2س برابر، اوکے۔ اَمیُک میگنِچوٗڈ کِتھ کٲٹھۍ کوٚڑ اَسہِ؟ ییٚتہِ چھُ 1 کوفِشنٹ 1، یَتھ چھُ روٗٹ 2، جو ہم نے نکالا وہ 2 آ گیا۔ AX کی بات کریں، جو اس کا ایکس ڈائریکشن میں میگنیچیوڈ مطلب کمپوننٹ ہے، اس کا میگنیچیوڈ وہ 1 ہے، یہاں پہ کوفِشنٹ 1 ہے نا۔ وایَس منٛز تہِ چھُ 1، زیڈَس منٛز تہِ چھُ یہِ، زیڈَس منٛز چھُ روٗٹ 2 یہِ کہِ کے کیپَس سۭتۍ۔ تہٕ پھر ہم کیا کریں گے؟ ڈائریکشن کوسائنز سے، I think, ہاں، کاس نیُن اَمیُک، یہِ ایکسَس سۭتۍ چھُس فار ایٚگزامپٕل اینگل بَناوان، تَتھ نِمو، یہِ ایٚکسَس سۭتۍ چھُ فار ایٚگزامپٕل اینٛگل بَناوان کاس ایلفا، سُہ گوٚو AX، بیس ہو، base divided by hypotenuse, AX by A۔ Cos beta ہٕچ کَتھ کَرو، AY by A، cos Gama ہٕچ AZ by A۔ Alpha 60 degree، یہِ چھُ پَتہٕ ہُمہِ سۭتۍ نیران، یہِ یَتھ منٛز یِم ویلیوٗز چھِ نا، تہٕ یہِ چھُ تَمے حِساب سۭتۍ جواب نیران۔ Okay. In which of the following combination of three forces resultant will be zero? یِمن کمبِنیشنن منٛز کَتھ أکِس آسہِ رِزَلٹنٹ زیٖرو؟ رِزَلٹنٹ زیٖرو آسنہٕ خٲطرٕ چھُ ضروٗری زِ کم از کم ییٚلہِ أسۍ دۄن کَرو نا، لۄکٹٮ۪ن دۄن کَرو سَم، سُہ گژھِ آسُن greater or equal to third۔ For example اگر أسۍ، مطلب کیٛاہ کہِ یہ جو ہے نا، ییٚمہِ منٛز کَرو أسۍ 7 تہٕ 3 کوٗتاہ گٔے؟ 7، 8، 9، 10۔ 10 چھُ 8 کھۄتہٕ، تھٲڈ ویکٹر کھۄتہٕ کیٛاہ بوٚڑ؟ یا تہٕ گژھِ بوٚڑ آسُن تَمہِ کھۄتہٕ، نَتہٕ گژھِ کم سے کم برابر آسُن۔ یہِ کیٛازِ چھُ ضروٗری؟ تِکیٛازِ اگرے یہ بات زِ، تِکیٛازِ اگر سُہ کم نیرِ نا ہُمہِ کھۄتہٕ، ترٛیٚمہِ کھۄتہٕ، سُہ ہیٚکہِ نہٕ تَتھ کینسلٕے کٔرِتھ، پَتہٕ نیرِ تہٕ تَتھ لاسٹَس زیٖرو رِزَلٹنٹ کینٛہہ، جو ہمیں چاہیے تھا۔ سکیلر پروڈکٹ، ہاں، پروڈکٹ ویکٹرن چھِ أسۍ یِم ضرب دِوان دۄیہِ طریٖقہٕ۔ اَکھ گوٚو سکیلر پروڈکٹ، یَتھ أسۍ ڈاٹ پروڈکٹ چھِ وَنان، بیٛاکھ گوٚو ویکٹر پروڈکٹ، یَتھ أسۍ کرٛاس پروڈکٹ چھِ وَنان۔ سکیلر پروڈکٹ کیٛازِ چھُ اَتھ ناو؟ تِکیٛازِ اَمیُک رِزَلٹ، اَمیُک یہ جو نتیجہ ہے نا، اَمیُک نتیجہ چھُ نیران کیٛاہ؟ سُہ چھُ آسان سکیلر، سُہ رِزَلٹ اَمیُک چھُ سکیلر آسان۔ اَتھ چھِ ڈاٹ پروڈکٹ تہِ وَنان۔ اَتھ منٛز کیٛاہ چھُ؟ Let us quickly revise it۔ یہِ زَن گوٚو A vector, یہِ چھُ اَکھ ویکٹر، یہِ چھُ بیٛاکھ ویکٹر، یِمَن درمیان چھُ angle theta. A dot B، یہی ہے ڈاٹ پروڈکٹ، یِہوے چھُ سکیلر پروڈکٹ تہٕ ڈاٹ پروڈکٹ یَتھ أسۍ وَنان چھِ۔ A dot B کِتھ کٲٹھۍ چھُ نیران؟ A component of B along A، یا تہٕ نِمو أسۍ A، پَتہٕ دِمہوس ضرب کمپوننٹ آف B یُس تَتھ A یَس along یی، سُہ یی of course B cos theta۔ کیٛاہ یی؟ بے شک یی سُہ B cos theta۔ یا نِمو أسۍ A، ضرب دِمہوس component of B along A، سُہ چھُ اگین تی، A نیرِ سُہ، پَتہٕ نیرِ کمپوننٹ آف B یُک along A، سُہ کیٛاہ نیرِ؟ B cos theta۔ ییٚمیُک گوٚو یہِ کُن کمپوننٹ، سُہ گوٚو B cos theta۔ گوٚو یہِ A cos theta یا B component of A along B، یہ یہی ہے، اگین یہی ہے۔ Component of B along A کِتھ کٲٹھۍ چھِ أسۍ کَڑان؟ ییٚلہِ أسۍ ڈاٹ پروڈکٹس ڈِوایڈ کَرو A کہِ میگنِچوٗڈ سۭتۍ، تَتہِ نیرِ اَسہِ B یُک کمپوننٹ۔ اصل میں نا یہ اوپر والی ہی ڈیفینیشن سے آتا ہے۔ یہِ چھُنا component of B along A، وۄنۍ زَن چھُ اَسہِ یِہوے کَرُن، یہِ A تارُن اَسہِ یہِ اِکویشنہِ منٛز، یہِ تارو أسۍ یور، یہِ گژھِ یورٕ ڈِوایڈ۔ وہی نکل گیا یہاں پہ، سِملرلی یہاں پہ ڈاٹ پروڈکٹ تَلہٕ ہُمہِ، ییٚمہِ کہِ یہِ اَکہِ ویکٹر کہِ میگنِچوٗڈ سۭتۍ یہِ ڈِوایڈ کَرُن، تَتہِ نیرِ اَسہِ component of A vector for example along B۔ تَمہِ ساتَن A dot B کوٚر، تَلہٕ کوٚرُس کیٛاہ؟ ییٚمہِ سۭتۍ، B کہِ میگنِچوٗڈ سۭتۍ ڈِوایڈ۔ مطلب یہِ چھُ یی، this might seem confusing، یہِ پٮ۪ٹھ کَنۍ چھُنہ تی چھُ یہِ، بِلکُل تی۔ صرف یہِ ییٚلہِ کَڑُن چھُ، یہِ A تَرِ اَپور، یہِ گژھِ ڈِوایڈ۔ یہِ ییٚلہِ کَڑُن چھُ، یہِ B تَرِ اَپور، یہِ گژھِ ڈِوایڈ۔ یہ وہی ہے، بٔلۍ کوٚر مےٚ یہِ complicate. Result of dot product is always scalar۔ یُس یہِ چھُنہ آسان رِزَلٹ ییٚمیُک، کَمیُک؟ ڈاٹ پروڈکٹُک۔ یہِ، ہاں، اب وہی ابھی تو میں نے کہا زِ سکیلر پروڈکٹ کیٛازِ چھِ اَتھ وَننٕے، تِکیٛازِ اَمیُک رِزَلٹ، اَمیُک نتیٖجہٕ چھُ نیران، سُہ چھُ آسان سکیلر، سُہ چھُنہٕ ویکٹر آسان کینٛہہ، تَتھ چھَنہٕ ڈایریکشن آسان کینٛہہ۔ I dot I کیٛاہ چھُ نیران؟ 1س برابر۔ J dot J 1، K dot K 1، یِمن چھُ میگنِچوٗڈ 1، سیم ڈایریکشن ہٕنٛدٮ۪ن یوٗنِٹ ویکٹرن چھُ 1 نیران جواب، اوکے؟ تِکیٛازِ کاس 0 چھُ 1س برابر آسان، کاس 90 چھُ 0، کاس 0 گوٚو 1۔ I dot K، تِکیٛازِ یِمن دۄن درمیان چھِ، یِم چھِ آرتھوگونل، پرپینڈِکیوٗلر چھِ، یِمن چھُ 0 نیران، تِکیٛازِ کاس 90 گوٚو 0س برابر۔ A dot B، AX i cap plus AY j cap plus AZ k cap، ییٚلہِ أسۍ یَتھ B وٲلۍ کِس کاٹِزینَس سۭتۍ ڈاٹ کَرو، تَمہِ ساتہٕ کیٛاہ گژھِ؟ پنٛنِس کَرُن، Xس کَرُن X وٲلِس سۭتۍ، Yس Y وٲلِس سۭتۍ، Zس Z وٲلِس سۭتۍ کرٛاس، تہٕ پَتہٕ چھُ یِمَن ایڈِشَن کَرُن، AX BX plus AY BY plus AZ BZ، ایسے نکالنا ہے یہ، اوکے۔ اَمہِ پَتہٕ چھُ application of dot products to find angle between vectors۔ اگر أسۍ اینٛگل آسہِ نا کَڑُن دۄن ویکٹرن درمیان، ڈاٹ پروڈکٹ ہیٚکہِ کُنہِ ساتہٕ اَسہِ ہیلپ کٔرِتھ۔ A dot B is equal to AB cos theta، یہِ چھُ اَمِچ فارمولا۔ A dot B، ییٚلہِ دۄن ویکٹرن کَرو یہِ ڈاٹ پروڈکٹ، سُہ چھُ نیران برابر AB cos theta۔ A کیٛاہ چھُ ییٚتٮ۪ن؟ Magnitude of A vector۔ B کیٛاہ چھُ؟ Magnitude of B vector۔ Cos theta چھُ، کاس کَمہِ اینٛگلُک؟ تھیٖٹا چھُ angle between A and B vector۔ A یَس تہٕ B یَس درمیان یُس اینٛگل چھُ، سُے چھُ یہِ تھیٖٹا۔ گوٚو، یہِ چھُ نیران اَسہِ۔ اگر أسۍ وۄنۍ یہِ تھیٖٹا چھُ کُنہِ ساتہٕ کَڑُن، کاس تھیٖٹا کِتھ کٲٹھۍ نیرِ اَسہِ؟ A dot B divide by، یہِ تور AB یور، یہِ گژھِ ڈِوایڈ تہٕ تی، A dot B divide by AB۔ To check unit vector، اگر اَسہِ چیک کَرُن آسہِ، if A is a unit vector, then A dot A چھُ وَنَس برابر آسان۔ اگر اَسہِ یوٗنِٹ ویکٹر آسہِ، فار ایٚگزامپٕل، کانٛہہ ویکٹر چھُ یوٗنِٹ ویکٹر کِنہٕ چھُیی نہٕ، أسۍ کَرو تَتھ پانسٕے سۭتۍ ڈاٹ، سُہ کیٛاہ نیرِ؟ وَن۔ تِکیٛازِ اَکھ چھُ یوٗنِٹ ویکٹرُک میگنِچوٗڈ آسان وَن، بیٚیہِ ییٚلہِ پننِسٕے پانَس سۭتۍ کَروس ڈاٹ پرٛوڈَکٹ، یعنی ڈایریکشَن چھِ تَتھ سیم، کاس زیٖرو، اینٛگل چھُ زیٖرو، سُہ تہِ نیرِ وَن، کاس زیٖرو گوٚو وَن۔ ٹُو چیک پٔرپٮ۪نٛڈِکیوٗلَر ویکٹر، اگر أسۍ آرتھوگونَل آسن چیک کَرٕنۍ، تِہُنٛد ڈاٹ پرٛوڈَکٹ نیرِ، تِکیٛازِ تِمَن درمیان آسہِ 90 ڈگری اینٛگل، کاس 90 چھُ زیٖروَس برابر، تِمَن ہُنٛد ڈاٹ پرٛوڈَکٹ آسہِ زیٖروَس برابر، تِکیٛازِ ییٚمہِ ساتہٕ A perpendicular آسہِ B، dot product چھُ آسان زیٖروَس برابر۔ To find component To find component of one vector along other۔ ییٚمہِ ساتہٕ اَسہِ یہِ کَمپوننٹ آسہِ اَکہِ ویکٹرُک along بیٚیِس ویکٹرس کَڑُن، A vector dot B, A into B cos theta۔ وۄنۍ چھُ اَسہِ B cos theta، یہ وہی ہے زِ اَکہِ ویکٹرُک کَمپوننٹ بیٚیِس ویکٹرس along ییٚلہِ کَڑُن آسہِ، یہ B cos theta، یہ A گژھِ ڈِوایڈ، یہِ اوس ہیٚرِ کَنہِ تہِ، یہ وہی ہے، کچھ بھی نہیں خاص۔ If A vector is this, B vector is this, then find A dot B۔ Simple کہر سِمپٕل۔ X وٲلِس کَرُن X سۭتۍ تہِ ضرب، Y وٲلِس Y یَس سۭتۍ، Z وٲلِس Z یَس سۭتۍ، ڈاٹ پرٛوڈَکٹ چھُ کہر سِمپٕل، اَمہِ کھۄتہٕ سَکھ چھُ ویکٹرٕے۔ A force this newton displaces a particle this through these meters, then find work done۔ Work done چھُ آسان force dot displacement, entirely based on کَتھ پٮ۪ٹھ؟ ڈاٹ پرٛوڈَکٹَس پٮ۪ٹھ۔ ییٚمِس ڈاٹ پرٛوڈَکٹ تَرِ ایٖزِلی۔ یَتھ کوٚر یَتھ سۭتۍ ڈاٹ پرٛوڈَکٹ، یہِ تَتہِ نیرِ جواب۔ تہٕ اَمہِ پَتہٕ چھُ یَس کرٛاس پرٛوڈَکٹ یا ویکٹر پرٛوڈَکٹ۔ اَتھ چھِ وَنان ویکٹر پرٛوڈَکٹ اَمہِ موٗجوٗب، تِکیٛازِ اَتھ یہِ جواب چھُ نیران، سُہ چھُ آسان ویکٹر، یا اَتہِ رِزَلٹ چھُنہ نیران، سُہ چھُ ویکٹر آسان پانہٕ، تَتھ چھِ ڈایریکشَن آسان۔ A cross B is equal to AB sin theta، اَمی چھُ ییٚتٮ۪ن n cap، تِکیٛازِ اَمیُک رِزَلٹ چھُ کیٛاہ؟ ویکٹر آسان۔ n cap means اَتھ چھِ ڈایریکشَن آسان۔ A cross B، یُس ہۄتھ أسۍ ڈاٹ لَگاوان منٛزَس، یَتھ چھِ کرٛاس لَگاوان منٛزَس، تَتھ ٲسۍ ڈاٹ پرٛوڈَکٹ وَنان، یَتھ چھِ کرٛاس پرٛوڈَکٹ وَنان۔ A cross B ییٚلہِ آسہِ، تَتھ چھِ وَنان AB sin theta۔ کوٗتاہ؟ A cross B، یہِ تَتھ چھُ نیران برابر AB sin theta۔ ہۄتھ منٛز اوس کاس، ڈاٹ پرٛوڈَکٹ والے میں کاس تھیٹا آتا تھا، یہاں پر آ جائے گا کیا؟ Sin theta. Theta چھُ اینٛگل بِٹویٖن A vector تہٕ B vector. یہِ چھُ A vector, یہِ چھُ B vector, یہِ چھُ اَمیُک for example resultant. n cap چھِ جسٹ ڈایریکشَن کَمِچ؟ رِزَلٹنٹٕچ۔ n cap is the direction of A cross B۔ A cross B کیٛاہ گوٚو؟ یہِ cross product of A and B vector, which is perpendicular۔ یُس ییٚلہِ تہِ دۄن ویکٹرن کرو نا کرٛاس پرٛوڈَکٹ، یُس تَمیُک رِزَلٹنٹ نیرِ نا، سُہ چھُ آسان یِمن دۄشوٕنی ویکٹرن پٔرپٮ۪نٛڈِکیوٗلَر۔ اِن اَدَر وٲڈٕس، سُہ چھُ آسان اَتھ پٕلینسٕے پٔرپٮ۪نٛڈِکیوٗلَر، یَتھ منٛز یِم زٕ ویکٹر آسان چھِ۔ ییٚلہِ A cross B dot A vector چھُنہ آسان زیٖروَس برابر۔ What am I talking about? ییٚلہِ یہِ چھُنہ آسان، اچھا، یہِ چھُ ہٲیِتھ، یہِ چھُ یی ہٲیِتھ، یُس یہِ سٹیٹمنٹَس منٛز چھُنہ آسان، یہِ ییٚتٮ۪ن چھُ سٹیٹمنٹَس منٛز چھُنہ لیکھِتھ، یہِ چھُ یی ہٲیِتھ۔ A cross B مطلب گوٚو یِمَن دۄن ہُنٛد کرٛاس پرٛوڈَکٹ یُس ایبو ڈایریکشَن منٛز یی۔ یہِ کہِ یہِ چھُ فار ایٚگزامپٕل یِمَن ہُنٛد کرٛاس پرٛوڈَکٹُک رِزَلٹ۔ ییٚلہِ تَتھ کَرو ڈاٹ کَتھ سۭتۍ؟ A یَس سۭتۍ۔ سُہ آسہِ نا آلریڈی پٔرپٮ۪نٛڈِکیوٗلَر یَتھ۔ گوٚو یِمَن دۄن ہُنٛد ڈاٹ نیرِ۔ ڈاٹ کیٛاہ چھُ آسان؟ پٔرپٮ۪نٛڈِکیوٗلَر ویکٹَرَن ہُنٛد ڈاٹ پرٛوڈَکٹ۔ تِکیٛازِ ڈاٹَس منٛز چھُ کاس 90 یِوان پَتہٕ، ییٚلہِ پٔرپٮ۪نٛڈِکیوٗلَر آسہِ، سُہ چھُ زیٖرو آسان۔ پٔرپٮ۪نٛڈِکیوٗلَر ویکٹَرَن ہُنٛد ڈاٹ پرٛوڈَکٹ زیٖرو آسان۔ تَمِچ A cross B dot A کَرو، ڈاٹ کَرہوس A یَس سۭتۍ، سُہ نیرِ zero. A cross B dot کَرہوس B یَس سۭتۍ، تِکیٛازِ سُہ نیرِ زیٖرو۔ تِکیٛازِ یُس کرٛاس پرٛوڈَکٹُک یہِ رِزَلٹ چھُ آسان، سُہ چھُ آسان آلریڈی ہُہ تِمَن دۄن ویکٹَرَن پٔرپٮ۪نٛڈِکیوٗلَر، یِمَن ہُنٛد سُہ بَنیومُت آسہِ کرٛاس پرٛوڈَکٹ کٔرِتھ۔ B sin theta again، یہِ چھُ یہِ کہِ یہِ چھُنہ یہ والا حصہ، یہاں سے B sin theta نکالنا ہوگا، یہ چھُ ہور تارُن، یہِ کۄس کَتھ چھِ، simple, okay. Resultant is equal to A cross B۔ وۄنۍ چھِ direction, place your finger of right hand، دٔچھنہِ اَتھٕ چہِ اوٚنٛگجہِ چھِ تھاونہِ along for first vector، یُس along A تھاوو أسۍ، and slap B، B یَس لگاوو أسۍ تھاپڑ یا B یَس کُن کَرو کٔرٕل ہِش فِنٛگٲرٕس، تھاپڑ لگاوو B یَس، then thumb will represent R۔ یُکُن تھمب گژھِ نا، یُکُن نٮ۪ٹھ گژھِ، سُہ کَرِ رِپرٛزَنٛٹ کَتھ؟ رِزَلٹنٹَس۔ I, وۄنۍ چھُ یہِ ساین چھُ اَتھ منٛز یِوان۔ یِم زٕ ویکٹر دۄشوَے أکسٕے ڈایریکشن منٛز آسہِ، تِہُنٛد کرٛاس پرٛوڈَکٹ نیرِ 0، تِکیٛازِ ساین 0 چھُ آسان 0وَس برابر۔ تَمی چھُ پانسٕے سۭتۍ ییٚلہِ یِمَن کَرو نا یوٗنِٹ ویکٹرَن، I-یَس I-یَس سۭتۍ، سُہ نیرِ 0، J-یَس J-یَس سۭتۍ 0، K-یَس K-یَس سۭتۍ 0۔ وۄنۍ چھُ سوال ij-یَس سۭتۍ، ij ییٚلہِ کَرو، ییٚلہِ دۄن 90 ڈگری والٮ۪ن کَرو، تَتہِ نیرِ ترٛیٚیِم جواب۔ مگر اگر سیٖکوینٕس میں آئے گا نا ijk، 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 تیٚلہِ نیرِ پازِٹِو رِزَلٹ۔ اگر الٹی سیٖکوینٕس گیا، فار ایٚگزامپٕل ki آ، نہیں، ki نہیں، فار ایٚگزامپٕل ij-یَس یی k، وۄنۍ کَرو أسۍ kj ہی الٹا، ہونا چاہیے تھا jk، kj کَرو، سُہ گوٚو ماینَس i، آئے گا بیٛاکھ یُس بَچو سُے یی، مگر ماینَس یی تَمہِ ساتہٕ ساین۔ ijk، again یہِ تہِ چھُ سیٖکوینسٕے ijk، just clock wise اگر یہِ ijk آتا ہے نا، تیٚلہِ چھُس بالکل پازِٹِوٕے رِزَلٹ۔ ijk، ijk، i، یہاں پہ j ہونا تھا، ما چھُ یہِ j، تَمی آو ییٚتٮ۪ن ماینَس k۔ i، ییٚتٮ۪ن گوٚژھ اَسہِ j آسُن، اَتٮ۪ن چھُ k، تَمی آو ییٚتٮ۪ن ماینَس j answer. اَمہِ پَتہٕ چھُ اَمیُک یہِ A cross B، ییٚمہِ ساتہٕ کارٹیزِیَن فارمہِ منٛز آسہِ نا یہِ دِتھ، تَمہِ ساتہٕ کِتھ کٲٹھۍ چھِ أسۍ کَران؟ یِتھ کٲٹھۍ لیوٗکھ ڈِٹٔرمِنٮ۪نٛٹ ہۄتھ منٛز، فارمیٹَس منٛز، پَتہٕ تھوٚو i-یَس تَلہٕ Ax، یِتھ کٲٹھۍ تھوٚو، پَتہٕ لیوٗکھ i cap Ay Bz، یہِ i-یُک یہِ بنٛد رکھا، وۄنۍ کوٚر Ay Bz minus Az By، okay? تہٕ j والا جو ہے، j وٲلِس اگر أسۍ منٛزَس ماینَس، اگر نہٕ ماینَس ترٛاوہوس، تیٚلہِ چھُ یورٕ کَرُن پَتہٕ ہۄتھ سۭتۍ۔ You understand? تیٚلہِ چھُ یِتھ کٲٹھۍ کَرُن۔ لیکِن اگر أسۍ اَتھ ماینَس ترٛاوو، تیٚلہِ چھُ اَتھ یہ جو ہے نا، مگر اگر أسۍ ماینَس j نِمو نا، ماینَس j، اَسہِ چھُنہٕ تیٚلہِ کِہیٖنۍ کَرُن۔ سیٖدھا یَتھ یَتھ سۭتۍ، یَتھ یَتھ سۭتۍ ڈایریکٹ۔ j کو غائب، فار ایٚگزامپٕل، یِتھ کٲٹھۍ، اس کو غائب، یِتھ کٲٹھۍ، یِتھ کٲٹھۍ، okay? Minus j Ax Bz minus Az Bx plus k، یہِ آسِوٕ تۄہہِ پَیی تہِ پوٚرمُت۔ Unit vectors does not have any unit, only have direction and magnitude 1. یُس یوٗنِٹ ویکٹر چھُ آسان، یوٗنِٹ ویکٹرٕچ کٲم چھِ آسان ڈایریکشن دِنۍ۔ تَتھ چھُ آسان میگنِچیوٗڈ 1، میگنِچیوٗڈ چھُس آسان 1، ویلیوٗ چھُس 1 آسان۔ And does not have any unit. Unit تہِ چھُنہٕ تَتھ آسان کینٛہہ۔ یوٗنِٹ مطلب سُہ چھُنہٕ کُنہِ خاص کانٹِٹی ہُنٛد آسان کینٛہہ، نیوٗٹن یا میٖٹر یا، تہِ چھُنہٕ تَتھ آسان کینٛہہ۔ سُہ یوٗنِٹ چھُس نہٕ آسان کینٛہہ۔ Unit vector does not have unit. Unit کیٛازِ چھِ تیٚلہِ اَتھ وَنان؟ تِکیٛازِ میگنِچیوٗڈ چھُس 1 آسان۔ ڈایریکشن چھَس آسان، بِلکُل ڈایریکشن، یہِ چھِ اَمِچ کٲم ڈایریکشن پرٛووایڈ کَرنٕچ۔ Minimum number of vectors whose resultant can be 0 is 2. کَمہٕ کھۄتہٕ کَم ویکٹر یِہُنٛد رِزَلٹنٹ 0 آسہِ، تِم چھِ زٕ۔ آف کورس زٕ، تِکیٛازِ اَکھ چھُ فار ایٚگزامپٕل 10 نیوٗٹن یُکُن، 10 نیوٗٹن یُکُن، گوٚو اُہُنٛد رِزَلٹنٹ نیرِ 0، گوٚو تِم چھِ زٕ۔ Minimum number of unequal vectors whose resultant can be 0، سُہ کیٛاہ چھُ؟ ترٛےٚ۔ تِکیٛازِ اگر زٕے آسن نا اَن اِکوَل، تِہُنٛد میگنِچیوٗڈ ہیٚکہِ نہٕ یہِ، تِہُنٛد رِزَلٹنٹ ہیٚکہِ نہٕ 0 ٲسِتھ کینٛہہ۔ تَمہِ چھِ کَم کھۄتہٕ کَم یِم اَن اِکوَل ویکٹر آسن، تاکہِ تِہُنٛد رِزَلٹنٹ نیرِ 0، تِم چھِ ترٛےٚ گژھن آسٕنۍ۔ The resultant of three non-coplanar vectors can't be 0. ترٛٮ۪ن نان کوپلینر ویکٹرن ہُنٛد رِزَلٹنٹ ہیٚکہِ نہٕ، نان کوپلینر مطلب یِم نہٕ أکسٕے پلینَس منٛز آسن کینٛہہ۔ زٕ ویکٹر چھِ ویسے ہمیشہِ أکِس پلینَس منٛز آسان، مگر ترٛیٚیِم اَکھ لگاوو أسۍ تِتھ کٲٹھۍ، سُہ یی نہٕ تَتھ پلینَس منٛز کینٛہہ۔ تِہُنٛد یہِ ہیٚکہِ نہٕ رِزَلٹنٹ 0 زٕہٕے ٲسِتھ۔ کیٛازِ ہیٚکہِ نہٕ ٲسِتھ؟ تِکیٛازِ دۄن ویکٹرن ییٚلہِ أسۍ سَم کَرو نا، یِم أکِس پلینَس منٛز چھِ، سُہ نیرِ أتھۍ پلینَس منٛز۔ بیٛاکھ چھُ out side the plane, for example. وۄنۍ کَتہِ ہیٚکہِ یہِ اَتھ کینسل کٔرِتھ؟ تَمہِ خٲطرٕ گوٚژھ نا اینٹی پیرلل آسُن۔ گوٚو یہِ ترٛٮ۪ن نان کوپلینرن ہُنٛد ہیٚکہِ نہٕ 0 رِزَلٹنٹ ٲسِتھ کینٛہہ۔ Minimum number of non-coplanar vectors یِہُنٛد رِزَلٹنٹ 0 آسہِ، سُہ چھُنہٕ ترٛےٚ کینٛہہ، سُہ کوٗتاہ چھُ؟ ژور۔ Angle between A cross B and A plus B is 90 degree. اگر A cross B کَرو، سُہ نیرِ آلریڈی A یَس تہٕ B یَس پٔرپٮ۪نڈِکیوٗلَر۔ کرٛاس پرٛوڈَکٹ، سُہ نیرِ A یَس تہٕ B یَس پٔرپٮ۪نڈِکیوٗلَر۔ سُہ چھُ سُہ تہٕ بیٚیہِ A plus B، A plus B چھُ تٔتھۍ پلینَس منٛز۔ تو ظاہر سی بات ہے، یہِ چھُ یَتھ کیٛاہ؟ یہِ یی یَتھ پٔرپٮ۪نڈِکیوٗلَر is 90 degree. یِمَن دۄن درمیان چھُ اینٛگل 90 ڈگری۔ تِکیٛازِ یہِ چھُ تٔتھۍ پلینَس منٛز، یَتھ منٛز ویکٹر زٕ چھِ، یہِ چھُ تَتھ 90 ڈگری۔ گوٚو 90 ڈگری تو اینٛگل سیدھا ہے۔ اَمہِ پَتہٕ گوٚو division of vector with vectors is not possible. یہِ اگر أسۍ ویکٹَرَس کَرو ڈِوایِڈ ویکٹَر سۭتۍ، یہ ہم نہیں کرتے، یہ پاسِبٕل نہیں ہے۔ Division of magnitude of vector is possible۔ ہاں، اگرے میگنِچیوٗڈ آف ویکٹَرَس ڈِوایِڈ چھُ کَرُن، سُہ ہٮ۪کو کٔرِتھ، میگنِچیوٗڈ آف ویکٹَرَس، not ویکٹَرَس۔ Vector can be divided by scalar۔ ویکٹَرَس ہٮ۪کو أسۍ سِکیلَر سۭتۍ ڈِوایِڈ کٔرِتھ۔ Vector multiplied by positive scalar, then magnitude change, direction remains same۔ اگرے ویکٹَرَس کَرو مَلٹِپلاے کُنہِ پازِٹِو سِکیلَر سۭتۍ، کُنہِ پازِٹِو نمبرٕ سۭتۍ، تَمیُک مطلب گوٚو، تَمہِ سۭتۍ کیٛاہ گژھِ؟ تَتھ گژھِ میگنِچیوٗڈ چینج، تٔژ گۄنہٕ گژھِ تَتھ میگنِچیوٗڈ، یُس سُہ نمبر آسہِ۔ ڈایریکشَن روزٮ۪س مگر سیم۔ اگر ویکٹَرَس کَرو نَگیٹِو سِکیلرٕ سۭتۍ، نَگیٹِو نمبرٕ سۭتۍ مَلٹِپلاے، تَتھ گژھِ میگنِچیوٗڈ چینج تٔژ گۄنہٕ، یہِ سُہ نمبر آسہِ، and direction becomes opposite، direction تہِ گژھٮ۪س اَپوزِٹ، تِکیٛازِ نَگیٹِو سِکیلَر اوس نا۔ سِکیلَر ٹرٛپٕل پرٛوڈَکٹ کَتھ چھِ أسۍ وَنان؟ سِکیلَر ٹرٛپٕل پرٛوڈَکٹ گوٚو رِزَلٹَنٛٹ، ییٚمہِ ساتَن أسۍ A cross B یَس کَرو ڈاٹ C یَس سۭتۍ، resultant R will be scalar and R will be zero if one of these two vectors become parallel۔ اگر أسۍ A cross B کَرو، دۄن ویکٹَرَن کَرو کرٛاس پرٛوڈَکٹ، پَتہٕ کَرو تِمَن، یہِ تَتہِ رِزَلٹَنٛٹ درٛاو نا کرٛاس پرٛوڈَکٹ سۭتۍ، تَتھ کَرو ڈاٹ وۄنۍ C یَس سۭتۍ۔ C چھُ بیٛاکھ ویکٹَر، تَتھ سۭتۍ کَرو أسۍ dot product. Resultant R will be scalar and R آسہِ سِکیلَر، تِکیٛازِ ڈاٹُک یہِ تہٕ یہِ چھُنہ زٕ ویکٹَر، یہِ چھُ اَکھ ویکٹَر، یہِ چھُ بیٛاکھ ویکٹَر۔ یِمَن کوٚر اَسہِ ڈاٹ، تَتہِ نیرِ سِکیلَر رِزَلٹ۔ رِزَلٹ آسہِ یِمَن ہُنٛد کیٛاہ؟ سِکیلَر۔ تہٕ یہِ ہسا یہِ رِزَلٹ آسہِ سِکیلَر اینڈ رِزَلٹ آسہِ زیٖرو اگر any of these two vectors become parallel۔ اگر یِمو منٛز کانٛہہ تہِ پیرلل گوٚو نا، تَمیُک مطلب گوٚو رِزَلٹ آسہِ زیٖرو۔ تِکیٛازِ ڈاٹ پرٛوڈَکٹ ییٚلہِ أسۍ کاس یہِ، فار ایٚگزامپٕل، یہِ تہٕ یہِ چھِ پیرلل۔ ییٚمہِ ساتہٕ یِم پیرلل گٔے، A cross B نیرِ، یعنی تھیٖٹا درٛاو زیٖرو، سُہ نیرِ زیٖرو آلریڈی، یہِ بَنہِ سورُے زیٖرو۔ وۄنۍ اگرے یہِ تہٕ یہِ چھِ پیرلل، I think, ہاں، تَمہِ سۭتۍ گژھِ کٲم، یہِ تہٕ یہِ چھِ parallel. How is that possible? اکھ سیکنڈ۔ فار ایٚگزامپٕل، یہِ گوٚو A vector, یہِ گوٚو B vector. اکھ سیکنڈ۔ یہِ زَن گوٚو A vector, یہِ گوٚو B vector. وۄنۍ اگرے A تہٕ C نِمو أسۍ پیرلل، C تھاوو أسۍ یُکنُے، C A چہِ ڈایریکشن منٛز۔ یِمن دۄن A یَس تہٕ B یَس ییٚلہِ أسۍ کرٛاس کَرو نا، وہ ادھر آ جائے گا، مطلب پلین سے باہر آ جائے گا، مطلب اَسہِ کُنَتھ۔ تو پھر ہم اَتھ تہٕ یَتھ کَرو أسۍ پَتہٕ ڈاٹ، ڈاٹ چھُنہ منٛزَس، یَتھ کَرو أسۍ ڈاٹ ییٚتٮ۪ن۔ تہٕ 90 ڈگریَس ییٚلہِ یِمَن اینٛگل چھُ 90 ڈگری منٛزٕ، ڈاٹ پرٛوڈَکٹ کیٛاہ نیرِ؟ کاس 90 چھُ زیٖرو آسان، گوٚو اَگین اَتھ نیرِ result zero. Area of پیرللوگرامٕچ کَتھ اگر کَرو، ایریا چھُ آسان برابر A cross B یَس، مطلب یہِ، کیٛاہ اَتھ وَنان، A cross B، مطلب اگر سایڈ چھُنہ A تہٕ B، تِمَن ہُنٛد کرٛاس کَرو۔ ایریا آف ٹرٛنٛگل چھُ آسان برابر half of A cross B۔ The condition for coplanarity is A dot B cross C is equal to 0۔ کوپلینر آسنہٕ خٲطرٕ چھِ condition. Force acting on object, for example، یہِ چھُ پُزِشن ویکٹر چھُ یہِ، then find torque i j k، یِم چھِ یِم ویلیوٗ دِتھ۔ ٹارک چھُ صرف، یہِ چھُ کرٛاس پرٛوڈَکٹُک کوسچن، نیٖٹ 2022۔ ٹارک چھُ نیران R cross F، R cross F۔ یہِ چھُ کرٛاس پرٛوڈَکٹ اَتھ کَرُن تہٕ سِمپٕل، اَتھ نیرِ اَکے answer. If this thing is this, then angle between A and B is. اگرے یِمن دۄن ہُنٛد A cross B یُک کرٛاس پرٛوڈَکٹ ییٚلہِ کَران چھِ، تَمیُک میگنِچیوٗڈ چھُ پَتہٕ نیران ڈاٹ پرٛوڈَکٹَس ضرب دِتھ روٗٹ 3 سۭتۍ، تیٚلہِ ؤنِو سا اینٛگل کیٛاہ چھُ A یَس تہٕ B یَس درمیان۔ AB sin theta is a root is equal to root 3 this thing tan theta. Okay, simple, اَسہِ کیٛاہ چھُ یہِ تہٕ یہِ مۄکلہِ AB، AB گژھِ کینسل۔ ساین باے کاس، سُہ گوٚو ٹین تھیٖٹا چھُ روٗٹ 3 یَس۔ ٹین تھیٖٹا کر چھُ روٗٹ 3 یَس آسان؟ سُہ گوٚو 60 ڈگری ییٚلہِ تھیٖٹا آسہِ۔ Lami's theorem, laws of motion for three vectors۔ یہِ چھُ واریاہ زیادٕ ضوٚرَتھ لَگان۔ اَمہِ سۭتۍ چھُ جلدی جلدی گژھان سالو، خاص طور پر کَتھ منٛز؟ خاص طور پر یَتھ لاز آف موشنہِ منٛز۔ When sin A vector divide by sin of alpha۔ مثال، ترٛےٚ ویکٹر چھِنہ اَسہِ، یِم ہیٚکن فورس تہِ ٲسِتھ۔ یہِ چھُ vector A, vector B, after all force تہِ چھُ ویکٹر، ویکٹر C۔ تہٕ وۄنۍ کَرو أسۍ کٲم، اے یَس اَپوزِٹ اینٛگَل الفا، بی یَس چھُ بیٖٹا، سی یَس چھُ گاما۔ یعنی سی چھُ بَناوان الفا تہٕ بیٖٹا، یُس اَتھ اَپوزِٹ چھُ، یُس نہٕ یہِ بَناوان چھُ کینٛہہ، سُہ گوٚو گاما۔ یِتھَے کٲٹھۍ لامیٖز تھیورم گوٚو ییٚمہِ ساتَن کیٛاہ آسہِ، ییٚمہِ ساتہٕ A divide by sine alpha۔ Sine alpha کُس اوس؟ اے یَس اَپوزِٹ یُس اینٛگَل چھُ، یُس نہٕ اے چھُ بَناوان اینٛگَل کینٛہہ، یُس بی تہٕ سی چھِ بَناوان، سُے گوٚو الفا یہِ کہِ۔ Is equal to, ییٚمہِ ساتَن یہِ کَنڈِشَن گژھِ fulfil, B divide by sine beta is equal to C divide by sine gamma۔ ییٚمہِ ساتَن یہِ کَنڈِشَن فُلفِل گژھِ، تَمہِ ساتہٕ کیٛاہ چھُ آسان؟ A plus B plus C یُک سَم رِزَلٹ چھُ آسان زیٖروَس، رِزَلٹَنٹ چھُ آسان زیٖروَس برابر۔ مِثال، ییٚتٮ۪ن چھِ ایٚگزامپٕل اَکھ اَمِچ، تُہۍ ہیٚکِو یہِ پانہٕ تہِ وٕچھِتھ تہٕ۔ اگین پھر سے کوسچنز ہیں۔ یہ اسی لامیز تھیورم پہ چھِ یہِ سہلٕے، اتنا بھی مشکل نہیں ہے۔ پھر سے وہی۔ 13 کوسچن کیٛاہ چھُ؟ When two vectors A and B vector addition چھُ، رِزَلٹَنٹ ایڈِشَن یُس آسان چھُ A plus B، vector subtraction A minus B، then angle کیٛاہ چھُ between A and B؟ Condition چھِ دِتھ، یورٕ چھُ اَسہِ اینٛگَل ژھانڈُن۔ ییٚمہِ ساتَن رِزَلٹَنٹ چھُ برابر، اے کِس میگنِچوٗڈَس چھُ برابر بی کِس میگنِچوٗڈَس، رِزَلٹ مطلب اے پٕلَس بی ایڈِشَن، تَمہِ ساتہٕ چھُ آسان اینٛگَل 120 ڈگری۔ ییٚمہِ ساتَن وۄنۍ سَبٹرٛیکشَن آسہِ برابر کَتھ؟ رِزَلٹَنٹ یِمَن ویکٹَرَن ہٕنٛدٮ۪ن میگنِچوٗڈَن، تَمہِ ساتہٕ چھُ تھیٖٹا آسان کوٗتاہ؟ 60 degree. A square plus B square is equal to A minus B کا whole square is equal to D square۔ ییٚمہِ ساتَن یہِ ہے نا، اَتھ کیٛاہ وَنان، A square plus B square، اچھا، اچھا، یہِ چھُ 90 ڈگریُک کیس۔ ییٚمہِ ساتہٕ سَبٹرٛیکشَن آسہِ برابر روٗٹ اوٚوَر، یہِ وہی ہے پایتھاگورس تھیورمہِ ہُنٛد۔ سِملرلی رِزَلٹَنٹُک square, A square plus B square، again تَمہِ ساتہٕ چھُ تھیٖٹا کوٗتاہ؟ 90 ڈگری۔ ییٚمہِ ساتہٕ اے پٕلَس بی چھُ برابر اے ماینَس بی یَس، یعنی سَبٹرٛیکشَن تہٕ ایڈِشَن چھُ برابر آسان، تَمہِ ساتہٕ چھُ تھیٖٹا آسان دۄن ویکٹَرَن درمیان 90 ڈگری، 90 ڈگری، اوکے۔ ییٚمہِ ساتہٕ اے پٕلَس بی چھُ برابر اے پٕلَس بی کِس، مطلب اے کِس میگنِچوٗڈ پٕلَس بی کِس میگنِچوٗڈَس، تَمہِ ساتہٕ چھُ آسان تھیٖٹا 0 ڈگری، یعنی سیوٚدُے چھُ رِزَلٹ آسان، رِزَلٹَنٹُک میگنِچوٗڈ تَمہِ ساتہٕ آسان اے پٕلَس بی۔ ییٚمہِ ساتہٕ A vector minus B vector چھُ برابر آسان A vector plus B vector، تَمہِ ساتہٕ چھُ آسان 180 ڈگری اینٛگَل۔ مطلب 180 ییٚمہِ ساتہٕ اینٛگَل چھُ آسان، سَبٹرٛیکشَن چھُ نیران برابر سیوٚدُے دۄن ویکٹَرَن ہٕنٛدِس پٕلسَس۔ جی ہاں، پٕلسَس۔ کَمہِ ساتہٕ؟ ییٚمہِ ساتہٕ 180 ڈگری اینٛگَل آسہِ۔ تِکیٛازِ ییٚلہِ سَبٹرٛیکشَن چھِنہ کَران، تَتھ منٛز گوٚو مطلب اگر یِمَن دۄن درمیان چھُنہ 180 اینٛگَل اے تہٕ بی یَس منٛز، سَبٹرٛیکشَنُک مطلب گوٚو بیٚیِس ویکٹَرَس یُس یہِ اے ماینَس بی گوٚو، بی یُک اُلٹہٕ، یہِ چھُ بی، اَمیُک اُلٹہٕ بَنہِ یُکنُے، گوٚو پَتہٕ بَنہِ یہِ پٕلَس یِمَن دۄن ہُنٛد۔ تَمی چھُ ییٚتٮ۪ن اے پٕلَس بی یِوان۔ یُس یہِ، اوکے، بیٛاکھ پارٹ چھُ، A plus B is equal to A یُک میگنِچوٗڈ ماینَس بی یُک magnitude, theta is equal to 180 degree. ییٚمہِ ساتہٕ دۄن ہُنٛد سَم، مطلب رِزَلٹَنٹ چھُ برابر تَمیُک میگنِچوٗڈ، رِزَلٹَنٹُک میگنِچوٗڈ چھُ برابر دۄن ویکٹَرَن ہٕنٛدِس سَبٹرٛیکشَنَس، تَمہِ ساتہٕ چھُ تھیٖٹا کوٗتاہ؟ 180 ڈگری آسان۔ ییٚلہِ یُکُن آسہِ اے، یُکُن آسہِ بی، یِہُنٛد رِزَلٹ، یِہُنٛد پٕلَس چھُ نیران برابر اے ماینَس بی۔ ٹھیٖک چھا؟ یہِ چھُ تی، result is equal to A minus B، یہِ چھُ میگنِچوٗڈ ییٚتٮ۪ن۔ اے بی گوٚو میگنِچوٗڈ، یا یِتھ کٲٹھۍ ماڈَس منٛز آسہِ، سُہ تہِ گوٚو magnitude. A vector minus B vector چھُ، A vector minus B vector, یعنی سَبٹرٛیکشَن چھُ سِمپٕل برابر اے ویکٹَرُک میگنِچوٗڈ ماینَس بی ویکٹَرُک میگنِچوٗڈ۔ اَمہِ ساتہٕ چھُ اینٛگَل آسان 0 ڈگری، سِمپٕلی ماینَس گژھُن، اوکے۔ باقٕے سَبسکرٛایب۔